حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنزِ ہا۔ از چھِ مملکتِ خدا دادس اندر 60 رٮ۪تن ہٕنٛز بچی سۭتۍ تہِ زیادتی گژھان۔ مملکتِ خدا دادس اندر ییٚتہِ دعویٰ اسلامُک، دعویٰ دینُک، مگر 60 رٮ۪تن ہٕنٛز بچی سۭتۍ چھُ نفر بدکٲری کران۔ انا للہ و انا الیہ راجعون۔ مگر تتہِ اوس حکمران عمر بن عبدالعزیز رحمت اللہ علیہ۔ أڑۍ تواریخ لیکھن وٲلۍ لیکھن، دپان پتہٕ اوس نہٕ اتھ دورس اندر رامہُن انصاف اوس تیوٗت، رامہُن اوس نہٕ جبس پٮ۪ٹھ حملہٕ کران، حملے اوس نہٕ کران۔ دپان اوس دور چھُ چلان انصافُک، بہٕ تہِ کرٕ نہٕ حملہٕ۔ مگر ییٚتہِ چھُ آز انسان بنیومُت رامہُن سُنٛد کھۄتہٕ بدتر۔ ییٚتہِ چھُ آز بنیومُت انسان رامہُن سُنٛد کھۄتہٕ بدتر۔ أمِس چھِ ہاپت خصلت آمٕژ، یُس 60 رٮ۪تن ہٕنٛز بچی سۭتۍ بنہِ زیادتی کرن وول۔ أمۍ سُنٛد کیٛاہ ایمان آسہِ تہٕ أمِس کیٛاہ دیٖن آسہِ؟ مسلمان عبدالمالک مجاہدن دپان، جوان اکھ اوس عبادت کران۔ امہِ علاقُک اوس بادشاہ، أمسٕے بادشاہس لٔج پننہِ کورِ لڑٲے۔ دوٚپنس، ابا جان، بہٕ کرا پننِس علاقس چکر، بہٕ بنا پنُن علاقہٕ وٕچھن وول، بہٕ بنا پننِس علاقس سیر کرن واجِنۍ، بہٕ دِما ییٚتہِ کٮ۪ن ٹوٗرِسٹ ریزارٹن نظرا۔ دوٚپنس، ادٕ کر تیٲری۔ سۄمبراوُکھ پننہِ سہیلی، گٔژھِو جمع، بہٕ دِمہو ٹانگا وانگا سۭتۍ، نفر سۭتۍ گٔژھِو۔ کوٚر یِمو دۄہ فِکس تہٕ درٛاے۔ واتہٕ یِم دوٗر أکِس جنگلس منٛز، سیر ییٚتٮ۪ن آسہِ، مثال سون پہلگام آو، اَتہِ چھُنہ جنگلہٕ یوتن ہیٚرِ کِنۍ۔ کھوٚت جنگلس کُن نفر۔ یہِ تہِ چھِ پکان پکان برونٛٹھ، سہیلی گٔے اَکہِ سایڈٕ، یہِ درٛاے اَکہِ سایڈٕ، یہِ پٔچ برونٛٹھ برونٛٹھ تہٕ شام ووت تہٕ وَتھٕے گٔے غٲب۔ أمِس چھَنہٕ وۄنۍ وَتھا أتھۍ یِوان۔ یہِ چھُ وۄنۍ پکان ژھانٛڈان۔ بہرحال أمِس پیٚیہِ دوٗر نظر لایٹ، یِہوٚے ژونٛگ ہیوٗ دَزان۔ یہِ چھُ أتھۍ وۄنۍ ژٲنٛگِس فالو کران تہٕ ژٲنٛگِس کُنُے۔ بہرحال وٲژ ژٲنٛگِس نزدیٖک، اَتہِ گاش، اَتہِ کُستام أنٛدرٕ پران قرآنِ مجیٖد، کُستام کران تلاوتِ کلام اللہ، کُستام رۄب سُنٛد کلام پران۔ دوٚپنس، اے جوان، قرآن پرن والہِ، عبادت کرن والہِ، تراوکھ نا پننِس اتھ پارِ دروازٕ یلہٕ، بنکھ نا دروازٕ کھُلاون وول، بہٕ بنا چانہِ پارِ اندر یہِ رات گُزارن واجٮ۪نۍ۔ بہٕ چھَس مسافر، مےٚ رٲو وتھ، بہٕ بنییس وتھ راوراون واجٮ۪نۍ، مےٚ گٔے وتھٕے غٲب۔ وۄنۍ چھُ انہِ گوٚٹ واریاہ، مےٚ چھَنہٕ پتہ مےٚ کوٚت چھُ۔ دِتہٕ مےٚ راتس پننہِ اتھ پارِ اندر جاے۔ أمۍ کوٚرنس بیان، انی اخاف اللہ، مےٚ چھُے رۄبن کوٚرمُت منع، مےٚ چھُے رۄبن کوٚرمُت منع خلوت نشین اختیار کرنٕچ کٲنٛسہِ غٲر محرمس سۭتۍ۔ شیطان چھُ واریاہ قریب، شیطان چھُ تِتھُے پٲٹھۍ رگن اندر دورٕ کران، یِتھ پٲٹھۍ خوٗن چھُ دورٕ کران، یِتھُے پٲٹھۍ کوٚرُکھ بیان، شیطان چھُ تُہنٛدٮ۪ن رگن اندر دورٕ کران۔ بہرحال، أمِس جوانس کٔر أمۍ صحیح، دوٚپنس، جوانہٕ، اگر ژےٚ اکھ زندگی بچٲوٕتھ، زن بچٲوٕتھ سٲرٕے انسانیتٕچ زندگی۔ مےٚ زن گوٚو کانٛہہ حملہٕ کران، بہٕ چھُس اکیلا تنہا، مےٚ زن گوٚو کانٛہہ حملہٕ آور گژھان، مےٚ ترٛاو جاے۔ جوانن دوٚپ، پوٚز چھُ، قرآن چھُ ونان، اگر اکھ بنوو، ترٛووُن تہٕ اندر کُن۔ ترٛوونس پنُن بستر، دوٚپنس، کر ژٕ آرام۔ پانہٕ روٗد قرآنِ مجیٖد پران، پانہٕ روٗد نماز پران، پانہٕ روٗد ذِکر و اذکار کران تہٕ راتھ مۄکلے۔ راتھ گٔے اختتام۔ صُبحن چھُ بادشاہ، أمۍ چھُ سورُے علاقہٕ اوٚنمُت جمع کٔرِتھ، یہِ ما چھِ عام کوٗرا؟ أمۍ چھُ تمام لشکر سوٗزمُت تہٕ بہرحال کوٗر، ژٕ کتہِ سا ٲسٕکھ گوٚبرا؟ فلٲنۍ لڑکہٕ سٕنٛدِس۔ اچھا، یہِ جوان اوٚنُکھ رٔٹِتھ، دوٚپُس، ژےٚ کِتھ پٲٹھۍ گوٚوُے طاقت میانہِ کورِ سۭتۍ راتھ گُزارنس؟ تُلُکھ تہٕ نیوٗکھ پانس سۭتۍ کٲشِر پٲٹھۍ بندی بنٲیِتھ تہٕ اَتہِ دوٚپُس، وۄنۍ کھڑہون پھاسہِ کوٗٹِس۔ عبدالمالک مجاہد لیکھان، دپان أمِس جوانس دوٚپ أمۍ کورِ، مےٚ ہسا چھُ پننِس ابا جانس، مےٚ چھُ سوال أمِس جوانس کرُن، بہٕ پرٛژھٕ ہا أمِس اکھ کتھ۔ دوٚپنس، ون سا۔ پرٛژھُس سا، دوٚپنس، اے جوان، مےٚ وَن تہٕ، ژٕ اوسُکھ راتس عبادت کران، نماز، مگر ژٕ اوسُکھ اتھ لچھِ کُن نِوان بار بار، اتھ ژٲنٛگِس کُن بار بار، شمعس کُن بار بار نِوان اونٛگُج۔ پتہٕ اوسُکھ واپس انان، پتہٕ اوسُکھ بیٚیہِ نِوان، پتہٕ اوسُکھ واپس۔ یہِ کیٛاہ اوسُکھ ژٕ کران؟ تٔمۍ دوٚپُس، ژےٚ کیٛاہ وۄنۍ اتھ سۭتۍ؟ وۄنۍ چھُ مےٚ سزا رٹُن، مےٚ پھوٚر ثواب کرُن کٲشِر پٲٹھۍ۔ ژےٚ کیٛاہ چھُ وۄنۍ اتھ کرُن، بہٕ کیٛاہ اوسُس؟ دوٚپنس، توتہِ وَن۔ دوٚپنس، بوز۔ ژٕ ٲسٕکھ مےٚ قریٖب شۄنٛگِتھ، آرام کٔرِتھ۔ مےٚ اوس شیطان یِوان راتس۔ دوٚپنس، "تو جوان، نماز پرکھ پگاہ تہِ، ذکر اذکار کرکھ پگاہ تہِ، پگاہ تہِ بنکھ قرآن پرن وول، از چھے حسیٖن رات۔ بادشاہ کوٗر حسیٖن جمیٖل چھے برونٛٹھ کنہِ، وۄتھ بن غلط کرن وول۔" بہٕ اوسُس پانس نفسس دِوان مشورٕ، مسا پوٚز چھُ۔ پوٚزے چھُ، مگر مےٚ وَن، اَمہِ پتہٕ چھُ جہنم، اَمہِ پتہٕ چھُ نار، ییٚلہِ کرکھ برداشت تہٕ وَتھ۔ اَمہِ پتہٕ اوسُس نارس نِوان اونٛگُج برونٛٹھ کُن، اَتہِ اوس کڑان وۄٹھ یہِ۔ بہٕ اوسُس دَپان، ییٚلہِ نہٕ یہِ نار چھُے برداشت گژھان، سُہ نار کَتہِ گژھِ برداشت؟ یُس نار ییٚمہِ کھۄتہٕ 70 گن زیادٕ کوٚر تیز بیان محمد رسول اللہ۔ یعنی یُس ییٚتیُک نار، دُنیہُک نار، اَمہِ کھۄتہٕ آسہِ 70 گن زیادٕ تیز جہنمُک نار۔ یہِ چھُ تَمہِ نارُک ستِم حصہٕ، یُس نار ژےٚ تہٕ مےٚ چھُنہٕ برداشی گژھان۔ وَمَن یَتَّقِ اللَّهَ یَجْعَل لَهُ مَخْرَجًا۔ یُس رۄبس کھوژِ، تٔمِس چھُ وَتہٕ کھُلاوان پروردگار۔ یہِ کھوٗژ رۄبس، بادشاہن دوٚپ، "اچھا، یہِ چھا چون کردار؟ گوٚو میٲنۍ کوٗر چھِ باعزت سلامت۔" دوٚپنس، "اہن حظ ابا جان۔" دوٚپنس، "گژھ سا، اکھ گٔیی ژےٚ یہِ نِکھان اندر یہِ کوٗر، بیٚیہِ گٔیی میانہِ بادشاہیت اندر نصف بادشاہیت۔ وَیَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ تپٲرۍ کرے رزق عطا، یپٲرۍ نہٕ وہمہٕ گُمان آسہِ میانہِ جوانا، میانہِ بزرگا۔" تہٕ بہٕ وندٕ ہَے لال جگروٗک خوٗن تامتھ، بہٕ وندٕ ہَے لال جگروٗک۔ تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم. إنهم فتية آمنوا بربهم وزدناهم هدى. وقال النبي صلى الله عليه وسلم: سبعة يظلهم الله في ظله يوم لا ظل إلا ظله. شاب نشأ في عبادة الله، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. اللهم اشف مرضانا ومرضى الحاضرين. اللهم اشف مرضانا ومرضى الغائبين. اللهم إنك عفو تحب العفو فاعف عنا. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. جوانا وارٕ چھِ مُژراو، ژےٚ تس تھاو ٲخری منزل۔ جوانا وارٕ چھِ مُژراو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحیٖد سُنت آو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحیٖد سُنت آو، ژےٚ تس تھاو ٲخری منزل۔ لُکن باوُن تہِ جانٕے گوٚو، مگر پانس تہِ سن خٲلی۔ لُکن باوُن تہِ جانٕے گوٚو، مگر پانس تہِ سن خٲلی۔ نبیٖن۔ کٲلۍ کر گرٛاو ژےٚ تس تھاو ٲخری منزل نبیٖن۔ کٲلۍ کر گرٛاو ژےٚ تس تھاو ٲخری منزل۔ جوانا وارٕچ مُژراو ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحیٖد سُنت آو، ژےٚ تس تھاو ٲخری منزل۔ ژٕ تُل رٔچھِ رٔچھ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونٛگ۔ ژٕ تُل رٔچھِ رٔچھ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونٛگ۔ یہِ گٹہٕ زول عالمس ژلراو، ژےٚ تس تھاو ٲخری منزل۔ یہِ گٹہٕ زول عالمس ژلراو، ژےٚ تس تھاو ٲخری منزل۔ واجب الاحترام قاری عبدالمنان دیوا حفظہ اللہ، عزیزم و برادرم محترم انجینئر توصیف صٲب، ذمہ داران حلقہ پادشاہی باغ، معزز سامعین کرام، ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی برتری خالق کائناتس حق، لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ، مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع۔ جمع گژھنس اندر چھُ مُدعا تہٕ مقصد رٲضی گوٚژھ گژھُن پروردگار، بیٚیہِ گوٚژھ سانٮ۪ن گۄناہن مغفرت کرُن پروردگار، سانٮ۪ن عیبن گوٚژھ پردٕ پوشی کرُن پروردگار، سٲنۍ ہم غم پریشٲنی گوٚژھ دوٗر کرُن پروردگار۔ آمین یا رب العالمین۔ مسلمان نوجوانو، بزرگو، ییٚلہِ أسۍ 7th، 8th، 9th، 10th پنُن یاد پاوو، أسۍ ٲسۍ اکھ مضموٗن اکھ لیکھان، ایسے لیکھان، تتھ ٲسۍ أسۍ ونان مائی ایم ان لائف، میری زندگی کا مقصد۔ پتہٕ اوس کانٛہہ لیکھان، مےٚ چھُ ڈاکٹر، کانٛہہ اوس دپان مےٚ چھُ انجینئر، کانٛہہ اوس دپان مےٚ چھُ ٹیچر، کانٛہہ اوس دپان بدل بدل۔ مگر حدیث مبارک کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، ستھ قسمٕکۍ لوٗکھ آسن، ستھ جمٲژ آسن محشرس اندر، یِمن عرشُک سایہِ دی پروردگار۔ تمہِ دۄہ، ییٚمہِ دۄہ نہٕ تٕہنٛدِ سایہِ ورٲے بدل کانٛہہ سایہِ آسہِ۔ یتھ جماعتس کٔرتن نصیب پروردگار، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کٔرِن نصیب پروردگار، سانٮ۪ن والدینن کٔرِن نصیب پروردگار۔ آمین یا رب العالمین۔ یِمو ستو منٛز گوٚژھ ضروٗر اکھ بناوُن پننہِ زندگی ہُنٛد مقصد، یعنی ستو منٛز گوٚژھ مےٚ اکھ حٲصِل گژھُن۔ تاکہ محشر گژھِ برپا۔ مقداد بن اسود کرن بیان رضی اللہ تعالیٰ عنہ، دپان بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، دۄہا واتہِ میانیو یارو۔ کیٛاہ آسہِ حالت؟ دپان، تدنى الشمس يوم القيامة من خلق حتى تكون منهم كمقدار ميل۔ دۄہ واتہِ ییٚلہِ آسمان، یہِ زمیٖن، یہِ سورُے کرِ ختم پروردگار۔ نہ روزِ آسمان، نہ روزِ زمیٖن، نہ روزِ آفتاب، نہ روزن تارک، نہ روزِ زوٗن۔ یِم پہاڑ، یِم دٔریاو، یہِ سورُے کرِ ختم پروردگار۔ یِمن بالن دونہِ پروردگار، انسان آسن پن پوبنن ہٕنٛدۍ پٲٹھۍ نژن وٲلۍ۔ حالات آسہِ واریاہ زیادٕ ابتر۔ مسلمان نوجوانو، بزرگو، یہِ چھُ سُہ دۄہ یتھ متعلق قرآن مجید کرن بیان، فكيف تتقون إن كفرتم يوما يجعل الولدان شيبا۔ یعنی یُس بچہِ ماجہِ زٮ۪وان زٮ۪وان زٮ۪وانٕے گژھِ بُزرگ، زٮ۪وان زٮ۪وانٕے گژھِ بُڑھاپا۔ یہِ آسہِ قیامتُک منظر، یہِ آسہِ قیامتُک خوف، یہِ آسہِ سُہ زلزل، یُس زلزل واریاہ زیادٕ سخت آسہِ۔ لُکھ آسن باسان، یِم چھِ شرابس اندر، نشس اندر، مگر یِم آسن نہٕ نشس اندر، بلکہ آسہِ عذابٕے واریاہ زیادٕ سخت۔ میانیو مسلمان نوجوانو، بزرگو، نوٚو آسمان، نوٚو زمیٖن کرِ تخلیق پروردگار۔ یعنی یِتھ پٲٹھۍ مٲدٕ ژوٚٹ چھِ آسان ہنا سُرخی مٲیِل، اَمے انداز آسہِ زمیٖن، أتھۍ زمیٖنس پٮ۪ٹھ گژھِ حشر۔ حشر کوٚرُکھ بیان۔ الشام، شام یُس چھُ، یہِ چھُ ارض المحشر، أتھۍ اندر گژھِ محشر۔ یُس شام، شامسٕے اندر کرِ حشر برپا پروردگار، یُس اسہِ از تام بوٗزمُت، یہِ ہسا گژھِ میدان عرفاتس اندر، سُہ چھُنہٕ صحیح حدیثن اندر کُنہِ جایہِ۔ صحیح حدیثن اندر چھُنہٕ میدان عرفات، میدان عرفاتس اندر گژھِ نہٕ قیامت برپا، محشر نہ، بلکہ کوٚرُکھ بیان، محشر گژھِ برپا، زمیٖن آسہِ شامٕچ، یعنی شام کِس علاقس اندر گژھِ میانیو یارو محشر برپا۔ بہرحال، حالات کیٛاہ آسہِ؟ عٲرق وسہِ، عٲرق آسہِ واریاہ زیادٕ انسانس وسان، ییٚلہِ میٖلٕے آسہِ دوٗر آفتاب۔ راوی کرن بیان، دپان، مےٚ چھُنہٕ معلوٗمٕے، مےٚ چھُنہٕ معلوٗمٕے، یہِ چھا سۄرمہٕ تُج کِنہٕ یہِ چھُ مسافتُک میٖل۔ اڑٮ۪ن آسہِ عٲرق گۄڈن تام، اڑٮ۪ن کۄٹھٮ۪ن تام، اڑٮ۪ن سیٖنس تام، اڑٮ۪ن آسہِ لاکمٕے لٔجمٕژ عٲرقٕچ، اڑٮ۪ن آسہِ سرِ پٮ۪ٹھ سہلاب۔ یہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن۔ دۄہ کوٗتاہ آسہِ؟ فی یوم کان مقدارہ 50,000 سنہ، یعنی 50,000 ؤرین برابر، 50,000 ؤرین برابر آسہِ اکُے دۄہ۔ رۄبا، یتھ جماعتس کٔرزِ سہل تہٕ آسان، سانٮ۪ن والدینن کٔرزِ سہل تہٕ آسان، پروردگار سٲنِس ذُریتس کٔرزِ سہل تہٕ آسان۔ آمین یا رب العالمین۔ یعنی حالات آسہِ واریاہ زیادٕ کٔٹھِن، لُکھ آسن النفسی النفسی کران، کانٛہہ لگہِ نہٕ بکار کٲنٛسہِ، کانٛہہ آسہِ نہٕ کٲنٛسہِ زانان۔ پیغمبرانِ عظام علیہم الصلوۃ والسلام تہِ دپان، لست لہا، اسلامہِ خٲطرٕ۔ بہٕ موسیٰ صٲب یِمو نہٕ بکار، بہٕ نوح صٲب یِمو نہٕ بکار، بہٕ آدم صٲب یِمو نہٕ بکار۔ از چھُ تیوٗت غضبناک پروردگار، یوٗت چھُنہٕ زانٛہہ اوسمُت غضبناک پروردگار، نہ گژھِ زانٛہہ یوٗت غضبناک پروردگار، یوٗتاہ از چھُ غضبناک ذاتِ ذوالجلال حضرت اللہ۔ اوے ما ژٔج مولوی صٲبس کرٛٮ۪کھ نیٖرِتھ۔ دپان، سہل سکرات کٔرزٮ۪م، تھٲوزِ مِنت۔ رۄبا، سہل سکرات کٔرزٮ۪م، تھٲوزِ مِنت۔ بشارت رحمتٕچ از باغِ جنت۔ بشارت رحمتٕچ از باغِ جنت۔ دپان، نکیر و منکرن ہٕنٛدِس سوالس، نکیر و منکرن ہٕنٛدِس سوالس تھاوُم ثٲبت قدم قول و قرارس۔ بیٚیہِ کیٛاہ چھُ بکار؟ بیٚیہِ کیٛاہ چھُ ضروٗرت؟ نصیبا کوثرُک کٔرزٮ۪م مٔدُر آب۔ رۄبا، نصیبا کوثرُک کٔرزٮ۪م مٔدُر آب۔ وُچھن خیر الورا باجملہ اصحاب۔ رۄبا، یتھ جماعتس کر قبول، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر قبول، سانٮ۪ن والدینن کر قبول، سانٮ۪ن احباب و اقاربن کر قبول، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر قبول۔ آمین یا رب العالمین۔ کانٛہہ یی نہٕ کٲنٛسہِ، مگر کینٛہہ لوٗکھ آسن، یِمن امہِ دۄہ تہِ آسہِ عرشہِ کِس سایس تل جاے دِنہٕ وول پروردگار، یِمن امہِ دۄہ تہِ آسہِ مقام تہٕ مرتبہٕ رۄب سٕنٛدِ دربار۔ دُنیٲیی مثال اکھ ونہو بہٕ تۄہہِ۔ کُنہِ ساتہٕ ییٚلہِ واریاہ بھیٖڑ چھِ کُنہِ جایہِ آسان، گرم چھُ آسان واریاہ سخت، گرم چھُ واریاہ سخت تہٕ شدیٖد۔ اللہ کٔرِن سارنٕے بیمارن شفا۔ عبدالرحمان صٲب چھُ بیمار، رۄب کٔرِنس شفا۔ ییٚمہِ علاقہٕ کٮ۪ن بیمارن کٔرِن شفا پروردگار، ہسپتال کٮ۪ن بیمارن کٔرِن شفا پروردگار۔ آمین یا رب العالمین۔ ییٚلہِ بیمارس چھِ سۭتۍ تہِ آسان أسۍ کُنہِ ساتہٕ، پتہٕ چھِ آسان بھیٖڑ واریاہ، مگر ڈاکٹرس چھُ نوٚن، ڈاکٹرٕے چھُ نوٚن، یُس وۄنۍ ناو تُلہِ ہا، اکھ اکھ وۄتھِ ہا، واریاہ یی ہا، ڈاکٹرٕے چھُ۔ پتہٕ چھِ لُکھ دپان، وۄنۍ ہے ڈاکٹر یی ہا، وۄنۍ ہے ڈاکٹر یی ہا تہٕ حساب کتاب توتہِ نیرِ ہا اکھ اکھ واریاہ، ڈاکٹر تہِ چھُ نوٚن۔ کۭژاہ چھِ پریشٲنی گژھان۔ پتہٕ اگر رحم کرِ تۄہہِ پٮ۪ٹھ اللہ تعالیٰ، اچانک گژھِ آلو، ہے ول سا فلٲنۍ صٲب، یہِ أژِو یُکُن شِہلِس۔ أمِس کۭژاہ خوشی گژھِ، اَمہِ ساتہٕ کوٗتاہ چھُ یہِ خۄش گژھان، مےٚ چھُ معلوٗم، تۄہہِ تہِ چھُ پننہِ جایہِ۔ اَمہِ ساتہٕ چھِ تیُتھ انتہٲیی خوشی گژھان اَتھ گرمہٕ کرٛایہِ منٛز پرٛارُن۔ وۄنۍ اگر کانٛہہ دَپہِ، "وَل سا یُکُن اے سی یَس کُن تامَتھ، بیٚہہ سا اے سی یَس کُن"، دَپان، وۄنۍ اگر گنٹہٕ تہِ لَگہِ، پریشٲنی چھَنہٕ۔ بہٕ چھُس وۄنۍ آرام سان بِہِتھ، ترٛیش دامہ تہِ چھُ ییٚتی، اے سی تہِ چھُ لٔگِتھ، لٔگۍ تَن وۄنۍ گنٹہٕ تہِ تہٕ پریشٲنی چھَنہٕ۔ 50,000 ؤری حسابٕے آسہِ نہٕ لاگان پروردگار، حساب آسہِ نہٕ لگنٕے۔ یِتھٕے پٲٹھۍ آسن لُکھ پریشانِ حال، وۄنۍ حسابٕے لاگہِ ہا پروردگار۔ پتہٕ ییٚمِس اللہ تعالیٰ عرشُک سایہِ تھاوِ، تتہِ کیٛاہ گوٚو اے سی، تتہِ کیٛاہ گٔے یہِ ٹھنڈ، تتہِ کیٛاہ گوٚو یہِ آرام؟ سُہ آسہِ آرامٕے۔ عرش اللہ تعالیٰ سُنٛد۔ عرش چھِ الگ تعریف، عرش چھُ الگ اکھ مقام، یہِ چھُ الگ اکھ موضوع اکھ۔ ییٚمِس وۄنۍ یتھ عرشس امیُک سایہِ میلہِ، سُہ کوٗتاہ خۄش نصیب۔ فمن زحزح عن النار وادخل الجنة فقد فاز۔ یہِ تیٚلہِ مُلٲزِم کانٛہہ لبن، دپان، ہتہٕ حظ گوٚو کامہِ، مۄکلہِ، بنے مےٚ زندگی، بنے زندگی، ہتہٕ حظ آو ستن پیٖڑن سُہ۔ ییٚمِس رۄب کرن بیان، یُس نار نِش بچاونہٕ آو، دٲخلہِ جنت گوٚو، گوٚو کامیاب۔ پروردگار کٔرتن تۄہہِ تہٕ مےٚ نصیٖبس یِہے کامیٲبی، سانٮ۪ن والدینن کٔرتن نصیٖبس۔ آمین یا رب العالمین۔ گۄڈٕنیُک کوٚرُکھ امہِ منٛز بیان، ییٚمِس عرشُک سایہِ دی پروردگار۔ امام عادل، عدل کرن وول بادشاہ۔ خلیفہٕ کوٚرُکھ نہٕ بیان۔ ییٚتہِ چھُنہ واریاہن کنسپٹ، ہتہٕ حظ بادشاہ کتہِ؟ عربہٕ کٮ۪ن بادشاہن چھِ تِہنٛز لیٚکہٕ وسان، پروردگار دیٖتن، زن چھِ اللہ بچٲیِن بادشاہیت اسلام ہٮ۪وان، اتھ چھُنہٕ کُنہِ واٹھٕے۔ یتھ وۄنۍ تِم سۭتۍ، تتھ چھُنہٕ کُنہِ اسلام، تتھ اسلام تہٕ سُہ چھُ پرلل۔ بدقسمتی قومس، اتھ کیٛاہ کرو؟ بادشاہیتس چھِ خلاف۔ جمہوریتس دپان، اتھ نہ چھُنہٕ پرواے، اتھ چھِ نالہٕ مٔتۍ۔ انا للہ و انا الیہ۔ اتھ کیٛاہ کرو؟ نتہٕ کوٚر حدیث مبارک، یہِ ما چھُس بہٕ، یہِ ما چھُ گریُک، یہِ چھُ مسلم کتاب الزکوٰۃ کہِ حوالہٕ۔ گۄڈٕنیُک کوٚرُکھ بیان، ییٚمِس عرشُک سایہِ دیٖوٕ پروردگار، سُہ آسِوٕ امام عادل، سُہ آسِوٕ سُہ بادشاہ یُس عدل کرن وول، سُہ آسِوٕ عدل کرن وول بادشاہ۔ اما ییٚمِس نہٕ وۄنۍ یہِ حکوٗمت تٔجی حٲصِل کرٕنۍ، مگر با ایمان اوس، با صلٲحیت اوس، سُہ چھُنہ کامیاب کِہیٖنۍ۔ سُہ چھا کامیاب کِنہٕ نہ چھُ کامیاب؟ دپان پیغمبرو منٛز میلے ژورنٕے حکوٗمت، ژورنٕے خلافت۔ داوود علیٰ نبینا علیہ الصلوۃ، تٔمِس نیٚچوٗ سلیمان علیہ الصلوۃ والسلام، یوسف علیٰ نبینا علیہ الصلوۃ والسلام، محمد رسول اللہ صلی اللہ علیہ۔ باقی ییٚمِس نہٕ أکۍ تہِ اوٚن ایمان کِہیٖنۍ، پیغمبر اوس مگر ایمان اوٚن نہٕ، سُہ چھا کامیاب کِنہٕ ناکام؟ اللہ بچٲیِن، سُہ چھُ تیٚلہِ تہِ کامیاب، سُہ چھُ تیٚلہِ تہِ کامیاب۔ مگر بدقسمتی کٔشیٖرِ منٛز چھُنہٕ سُہ کامیاب۔ ییٚتہِ مانن نہٕ پیغمبرس تہِ کِہیٖنۍ، دَپٮ۪س، "نہ حظ، ژےٚ کیٛازِ توٚگُے نہٕ توتہِ کینٛژھا کرُن؟" امام عادل، عدل کرن وول بادشاہ، ییٚمۍ عدل آسہِ پننِس رعایا سۭتۍ، پننِس قومس سۭتۍ آسن عدل کوٚرمُت، پننِس رعایا سۭتۍ، پننٮ۪ن ماتحتن سۭتۍ آسن عدل کوٚرمُت۔ یہِ گوٚو عمر بن عبدالعزیز رحمت اللہ علیہ۔ عمر بن عبدالعزیز رحمت اللہ علیہ، یہوے چھُ پننہِ بیت المالُک لیکھان حساب، بیت المالُک حساب لیکھان۔ شامُک چھُ وقت، شمع چھُ زٲلِتھ۔ یار آو، دوس آو۔ یہِ تہِ بیوٗٹھ، دوٚپُن، "حساب مۄکلاے لیکھِتھ، پتہٕ کرو دربار۔ اوٚڑ گٲنٛٹہ کرو، گٲنٛٹہ کرو کتھ پانہٕ ؤنۍ۔" بیوٗٹھ حساب لیکھان، مۄکلووُن حساب، کاپی کٔرٕن بنٛد، قلم کوٚرُن بنٛد تہٕ شمع ژھُنُن ژھٮ۪ورٲیِتھ۔ شمع ژھُنُن ژھٮ۪ورٲیِتھ۔ دوٚپنَس، عمر بن عبدالعزیز رحمت اللہ علیہ، شمع کیٛازِ ژھٮ۪ورووُتھ؟ شمع کیٛازِ کوٚرُتھ ژھٮ۪تہٕ؟ بہٕ آیوس ژےٚ سۭتۍ کلام کرنہِ، بہٕ آیوس ملاقاتس، مےٚ دوٚپ، ژےٚ سۭتۍ کر ملاقات، ژےٚ سۭتۍ بن کلام کرن وول، ژےٚ سۭتۍ بن سمکھن وول، مگر ژےٚ ژھُنُتھ شمعٕے ژھٮ۪ورٲیِتھ، یہِ کیٛاہ دٔلیٖل؟ دوٚپنَس، یارا، شمع اوس بیت المالُک، حساب اوس بیت المالُک، حساب مۄکلووُم بیت المالُک لیکھِتھ تہٕ شمع کوٚرُم ژھٮ۪تہٕ۔ ژےٚ تہٕ مےٚ چھِ پنٕنۍ کتھ کرٕنۍ، بیت المالُک شمع دزِ نہٕ چانہِ تہٕ میانہِ کلام خٲطرٕ۔ چانہِ تہٕ میانہِ کلام خٲطرٕ، چانہِ تہٕ میانہِ پرسنل معاملہٕ خٲطرٕ بنہِ نہٕ بیت المالُک شمع دزن وول۔ ییٚتہِ نفرس دپان، اما فلٲنۍ کیازِ نہٕ یِوان نٮ۪مازِ وۄنۍ؟ وَنان حظ، حساب منٛز اوس مٔشیٖد، سُہ چھُ تَنہٕ پٮ۪ٹھ غٲبٕے، وۄنۍ چھُ سُہ مٔشیٖدٕے یِوان۔ یُتھُے اَسہِ کتھ کٔر مسجد ہٕنٛدِ حسابٕچ، تٔمۍ آسن مسجدٕے ترٲوِتھ، تنہٕ چھُنہٕ مسجد وۄنۍ یِوان۔ اما فلٲنۍ صٲبس کیٛاہ دٔلیٖل گٔے؟ اچانک گوٚو سُہ غٲبٕے، سُہ چھُنہٕ وۄنۍ یُکُن پکنٕے۔ دپان، نہ حض، پٔتمہِ لٹہِ اوس درسگاہس معاملہٕ، پتہٕ چھُنہٕ سُہ نوٚن۔ سکوٗل تام بیٖٹھۍ، سکوٗل تام بیہنٲے، درسگاہ تام بیہنٲے، مسجد تام بیہنٲے، بیت المال تام بیہنو۔ وجہ کیٛاہ؟ وجہ چھُ یِہوٚے معاملہٕ، بدقسمتی سۭتۍ۔ مگر تُہۍ وٕچھِو، سٲنۍ اسلاف کیٛاہ ٲسۍ۔ دوٚپُس گرٕ واجنہِ اَکہِ دۄہ، عمر بن عبدالعزیز رحمتہ اللہ علیہ، عیٖد ٲسۍ سُمبن، بچن چھُنہٕ پلوٕے، یِمن أنۍ سا پلو۔ دوٚپنس، مےٚ نَے پاتھیووُے، کتہِ چھُم طاقت؟ مےٚ چھُ چندٕ ہنا کمزور، اتھٕ چھُم تنگٕے پہمتھ، بہٕ کتہِ انہٕ ہا؟ دوٚپنس، توتہِ وۄنۍ امیر المومنین، کٲشِر پٲٹھۍ بادشاہ سُنٛد بچہِ، یِمن آسہِ نہ عیٖذ دۄہ پلوٕے، اتے لُکھ دپن، ہے، أمِس کیٛاہ دٔلیٖل؟ یِمے چھِ بادشاہ سٕنٛدۍ بچہِ، أمِس کیٛازِ چھِنہٕ پلو یِمن نٔوۍ؟ بہٕ دِمے مشورٕ۔ دوٚپنس، وَن سا۔ دوٚپنس، بیت المالس گژھ، یُس اکاؤنٹنٹ چھُ بیت المالس، دَپس، مےٚ دِ آیندٕ رٮ۪تھ ژٕ ایڈوانس۔ اَسہِ چھُ مولوی صٲبو تہِ رٔٹمٕتۍ ترٛٮ۪ن ترٛٮ۪ن ؤرین ہٕنٛدۍ ایڈوانسٕے۔ ہاں؟ أسۍ چھِ وۄنۍ مولوی صٲب تہِ رٹان دۄن ؤرین ایڈوانسٕے، یہِ چھَنہٕ پَیی أسۍ زِندٕ روزوا یا نہ روزوا۔ یہِ چھُ عمر بن عبدالعزیز رحمتہ اللہ۔ اَسہِ گوٚو وۄنۍ واز خانن تہِ ایڈوانسٕے رٹنس عادت۔ تھوٚو رٔٹِتھ، پتہٕ کٔمِس والُن تہٕ کٔمِس نہٕ والُن۔ ہاں، پتہٕ حض وٕچھو، پتہٕ حض کرن معافٕے۔ بہرحال، دوٚپنس، ژےٚ ووٚنُتھ اصل مشورٕ، بہٕ گژھٕ بیت المال کِس زِٹھِس۔ گوٚو بیت المال کِس أمِس اکاؤنٹنٹس، دوٚپنس، مےٚ دِ تہٕ آیندٕ رٮ۪تھ ژٕ گۄڈَے، پتہٕ مہٕ دِ نَیہِ رٮ۪تہٕ ژٕ۔ بچن چھِنہٕ پلوٕے بنٛد۔ دوٚپنس، نتہٕ حض کینٛہہ نہ حض، کر حض دستخط وستخط، کینٛہہ نہ حض، بہٕ حض دِمے، مگر گارنٹی دِکھا نَیہِ رٮ۪تہٕ آسکھ زِندَے؟ گارنٹی دِکھا نَیہِ رٮ۪تہٕ آسکھ؟ یہِ آو اَتے پٮ۪ٹھ واپس تہٕ بیٚیہِ أچھ ددرایہِ، ژٔلٕچ نیٖرِتھ تہٕ گرٕ ووت۔ دوٚپنس، زوجا، اے میٲنۍ زوجا، پرٛاننٕے پلون کڑ چھۄکھ رژھا، پرٛٲنی پلو بن چھلن واجٮ۪ن، تِمے لاگ بچن، مےٚ چھُے نہٕ تور سُم ہٮ۪کتھ تُلنس بور۔ ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہا، کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہا۔ تُلۍ سفر کۭتیاہ بُزرگو علمِ دیٖن حٲصِل کوٚرُکھ۔ وٕچھ خبر چھے پننٮ۪ن شُرٮ۪ن زانٛہہ ؤنۍ زِ ہا۔ حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہا۔ از چھِ مملکتِ خدا دادس اندر 6 رٮ۪تن ہٕنٛز بچی سۭتۍ تہِ زیادتی گژھان۔ مملکتِ خدا دادس اندر ییٚتہِ دعویٰ اسلامُک، دعویٰ دیٖنُک، مگر 6 رٮ۪تن ہٕنٛز بچی سۭتۍ چھُ نفر بدکٲری کران۔ انا للہ و انا الیہ راجعون۔ مگر تتہِ اوس حکمران عمر بن عبدالعزیز رحمت اللہ علیہ۔ أڑۍ تواریٖخ لیکھن وٲلۍ لیکھن، دپان پتہٕ اوس نہٕ اتھ دورس اندر رامہُن انصاف اوس تیوٗت، رامہُن اوس نہٕ جبس پٮ۪ٹھ حملہٕ کران، حملے اوس نہٕ کران۔ دپان اوس، دور چھُ چلان انصافُک، بہٕ تہِ کرٕ نہٕ حملہٕ۔ مگر ییٚتہِ چھُ از انسان بنیومُت رامہُن سُنٛد کھۄتہٕ بدتر۔ ییٚتہِ چھُ از بنیومُت انسان رامہُن سُنٛد کھۄتہٕ بدتر۔ أمِس چھِ ہاپت خصلت آمٕژ، یُس 6 رٮ۪تن ہٕنٛز بچی سۭتۍ بنہِ زیادتی کرن وول۔ أمۍ سُنٛد کیٛاہ ایمان آسہِ تہٕ أمِس کیٛاہ دیٖن آسہِ؟ مسلمان نوجوانو، بزرگو، امام عادل۔ امیُک چھُ اثر پٮ۪وان۔ یُتھ امام آسہِ، یُس بادشاہ آسہِ، امیُک چھُ رعیاہس پٮ۪ٹھ اثر، اثر چھُ پٮ۪وان۔ اگر بادشاہ اوس متقی تہٕ پرہیزگار، لُکن اندر چھِ امیُک تاثرات۔ اگر امامٕے آسہِ، اوے کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، "اذا کانت امراؤکم شرارکم واغنیاؤکم بخلاؤکم وامور الی نسائکم فبطن الارض خیر لکم من ظہرہا۔" ییٚلہِ تُہنٛدۍ زِٹھۍ آسن بدترین انسان، ییٚلہِ تُہنٛدۍ زِٹھۍ آسن واریاہ زیادٕ دیٖنہٕ نِش دوٗر، اسلام نِش دوٗر، ییٚلہِ تُہنٛدۍ زِٹھۍ آسن بے حیا بد کردار، ییٚلہِ تُہنٛدۍ زِٹھۍ آسن جعل ساز، ییٚلہِ تُہنٛدۍ زِٹھۍ آسن لُکن دھوکہٕ دِنہٕ وٲلۍ، اذا کانت امراؤکم شرارکم، یعنی یِم شر واتناون وٲلۍ آسن۔ واغنیاؤکم بخلاؤکم، ییٚلہِ مالدار بنن بخیل، نہ مسجدن، نہ درسگاہن، نہ غریبن، مگر ییٚلہِ خاندر آسہِ، اتہِ آسن 15 کوینٹل، 16 کوینٹل، اتہِ آسن رِستہٕ تہٕ کباب یِوان دٔریاوس چھکنہٕ، اتہِ آسہِ زوٗل زالے پٮ۪ٹھ 2-2 لچھ، 3-3 لچھ خرچہٕ، اتہِ آسن ٹینٹن پٮ۪ٹھ 5-5 لچھ خرچہٕ، اتہِ آسہِ مالن تہٕ ڈیکوریشنس پٮ۪ٹھ لچھِ بوٚد خرچہٕ، اتہِ آسہِ گٮ۪ون وول راتس لانٛژ نژان، اتہِ آسہِ بے حیٲیی تہٕ بد کردٲری، اتھ پٮ۪ٹھ آسہِ 2 لچھ خرچہٕ۔ مگر درسگاہ، مسجد، اتھ آسہِ کھووُر اتھٕ 500۔ مولوی صٲبس آسہِ کھووُر اتھٕ 1100 رۄپیہِ۔ انا للہ و انا الیہ راجعون۔ اتھ قومس نیرن گٮ۪ون وٲلۍ، نژن وٲلۍ زیادٕ کِنہٕ اتہِ بنن مولوی زیادٕ؟ ییٚتٮ۪ن چھُ محترم منان صٲب تہِ، اللہ تعالیٰ کٔرنکھ رٲچھ، پنُن توصیف صٲب تہِ، اللہ تعالیٰ کٔرِن یِمن تہِ رٲچھ۔ ییٚتہِ کۭتیاہ چھِ وٕنکٮ۪ن عٲلِم کٔشیٖرِ اندر؟ کۭتیاہ گُزرے؟ اللہ تعالیٰ کٔرنکھ مغفرت۔ کٔمِس کٔمِس وٕچھِو تُہۍ نیٚچوٗ مولوی وۄنۍ؟ کٔمِس کٔمِس وٕچھِو نیٚچوٗ مولوی؟ وٕچھان چھِوا کٲنٛسہِ نیٚچوٗ مولوی؟ ما چھُ وٕچھان؟ ییٚتہِ چھُ بدل بدل۔ مےٚ اوس نہٕ مول مولوی صٲب کینٛہہ، البتہ بہٕ بنیووُس۔ توصیف صٲبس اوس نہٕ مول مولوی صٲب۔ نٔے کیازِ نہٕ بنان مولوی صٲب کانٛہہ؟ مولوی صٲب کیازِ نہٕ نیٚچوِس مولوی صٲب بناوان؟ اسہِ وٕچھ حالات، مولوی صٲبن کیٛاہ چھُ کرنہٕ۔ بہٕ دپان، بہٕ بناون نیٚچوٗ دیندار، نمازِ گُزار، پرہیزگار، مگر مولوی بناون نہٕ وۄنۍ۔ مولوی بناون نہٕ، دیندار بناون، پرہیزگار بناون، نماز گُزار بناون، تہجد گُزار بناون، مولوی بناون نہٕ۔ کیازِ؟ یہِ کیازِ نیوٗ مےٚ یہِ ڈیسیجن پننہِ جایہِ؟ حالات چھِ واریاہ زیادٕ۔ أمِس مولویَس، پانٛژھ وقت مولویَس چھُ، یہِ چھُ بٮ۪مار گژھان۔ یہِ چھُنہٕ صُبحن فجرس، نفر چھُس دپان، ہتا حظ، أمِس کیٛاہ؟ ہاں؟ تِژھ چھِ کتھ یِوان وننہٕ، رۄب سُنٛد قسم گٔے مےٚ رونگٹے کھڑا۔ تِم چھِ کتھٕ یِوان وننہٕ، اگر أمِس بٮ۪مارِ سۭتۍ، تکلیف سۭتۍ ہیوٚک نہٕ یہِ صُبحن نٮ۪مازِ یِتھ، تیُتھ ووٚنہوس لفظ، بہٕ ہٮ۪کہٕ نہٕ خۄطبہٕ پٮ۪ٹھ ؤنتھٕے۔ یہِ چھِ حالات۔ بنے یہِ مولوی صٲب، پننِس نیٚچوِس مولوی صٲب بناون وول کیٛاہ بنہِ؟ مگر امیُک وبال چھُ یتھ قومس، ییٚمہِ قومہٕ کٮ۪ن زِٹھٮ۪ن، ییٚمہِ قومہٕ کٮ۪ن مسجد ہٕنٛدٮ۪ن انتظامیان۔ یِمن پرٛژھِ پروردگار پگاہ محشرس اندر، ژےٚ کیٛاہ؟ آ، مولوِس تہِ پزِ روزُن پننِسٕے حدس، پننٮ۪نٕے لِمٹن اندر۔ أمِس تہِ پزِ نہٕ دِنۍ زنٛگ دٲرِتھ بٔڑِس یزارس منٛز۔ آ، تہِ پزِ نہٕ کرُن۔ أمِس تہِ پزِ پننِسٕے لِمٹس منٛز۔ أمِس چھِ ذمہٕ دٲری، ژٕ نِباو پنٕنۍ ذمہٕ دٲری۔ کُنہِ تروڑس ووڑس منٛز پھساو پنٕنۍ زنٛگ۔ بہرحال، بہٕ اوسُس بیان کران، یہِ چھُ نبی رحمت صلی اللہ علیہ وسلمن کوٚرمُت بیان، گۄڈٕنیُک امام عادل، عدل کرن وول بادشاہ۔ ییٚلہِ یہِ آسہِ سیٚزرس، تیٚلہِ چھِ لُکھ تہِ أتھۍ سیٚزرس پٮ۪ٹھ۔ اگر نہٕ أمۍ سٕے سیٚزر آسہِ، تیٚلہِ چھُ یہِ تہِ۔ اذا کانت امراؤکم شرارکم و اغنیاؤکم بخلاؤکم، ییٚلہِ تُہنٛدۍ مالدار بخیل بنن، اتھٕ بنن بند کرن وٲلۍ، و امور الی نسائکم، ییٚلہِ تُہنٛدۍ معاملات یِم گرِکۍ آسن، اتھ آسہِ زِٹھ کۄس؟ اتھ آسہِ خاندارنی وزیرِ۔ کیٛاہ چھُس تُہۍ ونان، وزیرِ محلہ کِنہٕ وزیرِ دفاع، کیٛاہ چھُ بلاے ونان؟ تہٕ اتھ آسہِ سۄے۔ یہِ سۄے طے کر، میٲنِس بٲیِس چھُ پرٛژھُن، چٲنِس چھُ پرٛژھُن۔ ژےٚ چھُے ونُن، اہن حظ، گوٚو دستخط۔ مٔشیٖد دِموا؟ نہ، مٔشیٖد نہٕ۔ گٮ۪وَن وول چھا اَنُن؟ نہ چھا اَنُن۔ یہِ تیٚلہِ مردن پرٛژھان، دَپان، نہ حظ، مےٚ کَتہِ، مےٚ نَے پَیی وَلہٕ یہِ کٔمۍ اوٚن۔ نہ حظ، مےٚ چھِ حظ پَتہ یہِ کٔمۍ اوٚن، یہِ حظ چھِ أمی اوٚنمُت، أمی بَلاے۔ ییٚتہِ پٮ۪ٹھ مےٚ یہِ اگاد گٔے، تَتہِ پٮ۪ٹھ دیُت نہٕ أمِس زانٛہہ تہِ پانہٕ کرنہٕ۔ یہِ کٔمِس خطا؟ أمۍ تہِ دوٚپ، تٔمِس چھُ خطا۔ نبی رحمت فرموو، تٔمِس ترٛٮ۪ن کوٚرُکھ یہِ بیان، یِمن جنت چھُ حرام۔ ترٛٮ۪ن شخصن کوٚرُکھ بیان، یِمن چھُ جنت حرام کرنہٕ آمُت۔ یِمن دی نہٕ جنت پروردگار۔ اتھ منٛز کوٚرُکھ اکھ بیان دیوس۔ دیوس کُس حظ گوٚو؟ دوٚپُکھ، یُس گرِچ بے حیٲیی وٕچھان چھُ، گرِچ ننگہٕ ناچ وٕچھان، مگر کتھا چھس نہٕ کھژان۔ دَپان، وَلہٕ حظ پکان وۄنۍ کیٛاہ کرو، یہِ حظ یِتھٕے پٲٹھۍ چلان، اتھ حظ تنہٕ گوٚو سُہ علاج، وۄنۍ کیٛاہ، میانہِ سۭتۍ کیٛاہ حظ گژھِ، یہِ حظ وۄنۍ یُتھُے سورُے تہٕ پکان۔ کوٗر چھس بے حیا، کوٗر چھس پکان گۄڈو ہیوٚر یزار تھٲیِتھ، سورُے چھُ مس یَلَے، پلو چھِ تِم لٲگِتھ، ییٚمہِ سۭتۍ غٲر تہِ چھُ منٛدچھان۔ یہِ چھُ دَپان، وَلہٕ حظ سہلٕے۔ أمِس دوٚپُکھ، جنت چھُے حرام، جنت دی نہٕ پروردگار۔ دیوس، دیوس۔ تَلہٕ سا دِیِو نظر حظ۔ بہٕ چھُس دَپان، یہِ کوٗر کِتھ پٲٹھۍ چھِ، یہِ کَمہِ گَرٕ منٛز چھِ نیران تہٕ سُہ مول کیٛازِ چھُنہٕ أتی مَران، ییٚمہِ ساتہٕ أمِس گَرٕ منٛز چھِ یہِ کوٗر یِژھ؟ یہِ چھِ تِژھ رٲنٛٹَس آسان، أمِس کھوژان کۄم؟ لُکھ کھوژان أمِس، أمِس برونٛٹھ کُن چھُنہٕ بَنان پَکُن۔ یُتھ چھُ أمِس حُلیہِ گوٚمُت، یُتھ چھُ أمِس انداز گوٚمُت۔ ییٚلہِ یہِ حالت گژھِ، نبی رحمت فرمو، ییٚلہِ تُہنٛدۍ معاملات کِچنس منٛزٕے طے، فبطن الارض خیر لکم من ظہرہا، امہِ ساتہٕ چھُ مرنُے بہتر زندٕ روزنہٕ کھۄتہٕ۔ امہِ ساتہٕ چھُ مرنُے بہتر زندٕ روزنہٕ کھۄتہٕ۔ کر؟ ییٚلہِ تُہنٛدۍ زِٹھۍ آسن بدترین انسان، ییٚلہِ تُہنٛدۍ مالدار آسن بخیل، ییٚلہِ تُہنٛدۍ معاملات آسن تُہنٛزٕ گرٕ واجنہِ فِکس کران۔ بہٕ چھُس بیان کران گۄڈٕنیُکُے کلام، امام عادل، عدل کرن وول بادشاہ۔ أمِس رٹہِ عرشہِ کِس سایس تل ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم کوٚرُکھ بیان، وشاب نشأ فی عبادت اللہ، سُہ نوجوان ییٚمۍ پنٕنۍ جوانی گُزٲر عبادت کران کران بذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ عبادت کیٛاہ گٔے؟ أمۍ رٔٹ مسجد تہٕ چھُ سجدہ سجدہ دِوان۔ نہ، یہِ گٔے نہٕ عبادت۔ یہِ تہِ چھِ عبادت۔ یعنی مسجدٕے یوت تہِ چھَنہٕ رٹٕنۍ۔ أمِس چھُ گرِ مول کران آلو آلو، أمِس چھُ موج کران آلو آلو۔ یہِ چھُ دپان، بہٕ چھُسے نماز پران، بہٕ چھُسے مسجد منٛزٕے بِہِتھ، پٔتمیو ژورو رٮ۪تو پٮ۪ٹھ، پٔتمیو 40 دۄہو پٮ۪ٹھ چھِ مےٚ مسجدہ رٔٹمٕژ۔ مےٚ چھِ یِہوٚے ذمہٕ دٲری، أمِس چھِ گرِ خاندارٮ۪ن ژھانڈان۔ پٔتمہِ لٹہِ پوٚر مےٚ واقعہ، ییٚمے پننہِ مُلکُک ہندوستانُک زٕ بچی گرس اندر، مول تہٕ موج، 4 رٮ۪تن اوٗرۍ، زٕ بچی ژٔج دۄن ہیٚنٛدۍ لڑکن سۭتۍ۔ تِمن اوس نہٕ گرِ، یہِ چھُ مےٚ وُنہِ تہِ واقعہ یتھ منٛز موبایلس منٛز وُنہِ تہِ موٗجوٗد۔ گرِ اوس نہٕ کٕہٕنۍ، تِمن دوٚپُکھ، "دٔلیٖل کیٛاہ گٔیوٕ؟" دوٚپُن، "اَسہِ اوس نہٕ گرِ کٕہٕنۍ، اوس نہٕ گرس اندر۔" مول موج ووٚتھ تہٕ درٛاو کوٚت؟ یِم بیٖٹھۍ اوٗرۍ۔ پتہٕ ییٚلہِ أسۍ گرِ ضروٗرت پیٚیہِ، بٮ۪مار پیٚیہِ اکھ بیٚنہِ، بہٕ تہِ پیٚیَس بٮ۪مار، أسۍ گٔے مجبوٗر ہمسایہِ کورِ پننہِ ویٚسہِ فون، ویٚسہِ اوٚن تورٕ پنُن بوے تہِ۔ پتہٕ ٲسۍ یِمنٕے سۭتۍ، ییٖتِس کالس أمِس فرق گٔے، اورٕ یورٕ گٔے پانہٕ ؤنۍ تال میل، تال میل بڑیو یوٗتاہ دوٗر، اَسہِ بدلو دیٖنٕے۔ اَسہِ ژھُن دیٖنٕے بدلٲیِتھ۔ نفرس دوٚپُکھ خاندارنہِ متعلق، خاندارنہِ کوٚر فون أمِس، دوٚپنس، "بچہٕ چھُے بٮ۪مار۔" دوٚپنس، "پَر نٮ۪مازِ زٕ رکٲژ۔" ہُم کوٚر ہمسایس فون، دوٚپنس، "ہتن بایِک مےٚ ترٛاو تہٕ فلٲنۍ ہسپتالس، بہٕ کرٕ ہا أمِس علاج، ہُہ چھُ دپان پَر نٮ۪مازِ زٕ رکٲژ۔" اتھ کیٛاہ گژھِ نٮ۪مازِ زٕ رکٲژ پرنہٕ سۭتۍ؟ اندِ نا اتہِ؟ یہِ چھُ ضروٗری ڈاکٹرس۔ نٮ۪ماز تہِ چھُ پوٚز، دُعا تہِ چھُ پوٚز، مگر یہِ چھُ ڈاکٹرس ہاوٕنۍ تہِ۔ تۄہہِ چھا سمجھ کتھ؟ عبادت کیٛاہ گوٚو تیٚلہِ؟ عبادت گوٚو، "وما خلقت الجن والانس الا لیعبدون"، مےٚ کوٚر نہٕ جِن تہٕ انسان پٲدٕ مگر کمہِ خٲطرٕ؟ پننہِ عبادتہٕ خٲطرٕ۔ عبادت کِتھ پٲٹھۍ؟ اگر ژٕ کالہٕ شۄنٛگُکھ، شۄنٛگُن چھا عبادت؟ ییٚلہِ ژٕ نٮ۪نٛدرا ترٛٲوٕتھ ییٚتہِ پٮ۪ٹھ ہور تام چھا عبادت؟ یہِ ما چھِ عبادت؟ عبادت بنی تیٚلہِ، ییٚلہِ ژٕ شۄنٛگُکھ دٔچھنہِ لرِ، کھۄفتن پٔرِتھ باجماعت، پتہٕ شۄنٛگُکھ دٔچھنہِ لرِ، پوٚرُتھ کیٛاہ؟ کیٛاہ پوٚرُتھ؟ ہاں؟ باسمک اللہم اموت و احیا۔ پتہٕ پرو سبحان اللہ، الحمدللہ، اللہ اکبر 33، 33 لٹہِ، ہاں۔ پتہٕ پرو آیت الکرسی تہِ۔ پتہٕ پرو قل ہو اللہ احد، سورہ اخلاص، پتہٕ پرو معوذتین یا باقٕے کلمات یِم ہیٚچھنٲیِکھ، پتہٕ شۄنٛگُکھ۔ صُبحن ووٚتھُکھ، فجر پوٚرُکھ باجماعت، رۄب چھُ دپان سٲرٕے راتھ لیٚچھ مےٚ عبادتس منٛز۔ دُکانس پٮ۪ٹھ بیوٗٹھُکھ، چھُنہ کار کرُن، مگر چھٔنۍ تولُتھ نہٕ، برابر تولُتھ، ملاوٹ کٔرٕتھ نہٕ، رٕتۍ پٲٹھۍ کٔرٕتھ دُکاندٲری، دُکاندٲری تہِ لیکھِ عبادت پروردگار۔ باتھ روٗم ژاوُکھ، یورٕ ژاوُکھ، ہاں؟ کھووُر کھور ژونُتھ، کیٛاہ پوٚرُتھ؟ اللہم انی اعوذ بک من الخبث والخبائث۔ اورٕ درٛاوُکھ، دٔچھُن کھور کوٚڑُتھ، اَمہِ ساتہٕ کیٛاہ پوٚرُتھ؟ غفرانک۔ باتھ روٗم اَژُن تہِ عبادت، گرٕ واجنہِ نِش گژھُن تہِ عبادت۔ پرٛٮ۪تھ کانٛہہ چیٖز لیکھِ عبادت پروردگار، مگر یہِ چھُ تِتھَے پٲٹھۍ کرُن، یِتھ پٲٹھۍ ہیٚچھنو محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبادت گوٚو یی۔ گرِ چھُ مول بٮ۪مار، موج بٮ۪مار، یِمن روزُن سۭتۍ سۭتۍ۔ وبالوالدین احسانا، یہِ تہِ تھاوُن سۭتۍ، یہِ تہِ گٔے عبادت۔ پنُن پرٛٮ۪تھ کانٛہہ معاملہٕ گرٕ واجنہِ سۭتۍ، ییٚمہِ ساتہٕ ضروٗرت، گرٕ واجنہِ ہٕنٛدۍ حقوٗق کرٕنۍ پوٗرٕ، اولادن ہٕنٛدۍ حقوٗق کرٕنۍ پوٗرٕ، مٲلِس ماجہِ ہٕنٛدۍ حقوٗق کرٕنۍ پوٗرٕ، یہِ سٲرٕے چھِ عبادت۔ یہِ سورُے چھُ ییٚمۍ جوانن یِم سٲری چیٖز نکھٕ وٲلۍ۔ شاب، سُہ جوان ییٚمۍ پنٕنۍ جوٲنی گُزٲر عبادت کران کران بذات ذوالجلال حضرت اللہ۔ شاب نشأ فی عبادت، ییٚمۍ جوانن پنٕنۍ جوٲنی گُزٲر عبادت کران کران بذات ذوالجلال حضرت اللہ۔ آز چھُ شخص موبایلس پٮ۪ٹھ گیم گِنٛدان، یا میچ وٕچھان، یا کیٛاہ بلاے چھِس وَنان، فری فایر بلاے گِنٛدان۔ أمِس چھُ مول کران آلو، زَن نہٕ بوزان، بہٕ چھُس نا گیم گِنٛدان۔ یہِ چھُ ماجے وَنان، بہٕ چھُس نا گیم، ہتا اَپارِ اَن ترٛیش گِلاس، مےٚ چھُنا گیم چلان یَپٲرۍ، اَن پانَے۔ یہِ گٔے نہٕ فرما بردٲری، بلکہِ چھِ عٲلِم لیکھان فرضس تام تہِ۔ اگر فرض چھُ، فرض تہِ ژٹ ییٚلہِ موج کرِ۔ اگر فرضس وُنہِ ٹایم چھُ، وقت چھُ، ژٕ ہٮ۪ککھ فرض بیٚیہِ، تیٚلہِ اگر موج کرِ آلو، فرض تہِ ژھٕن۔ أڑۍ عٲلِم چھِ، بعض عٲلِم لیکھان فرض تہِ ژھٕن ژٔٹِتھ، نفل تہٕ سۄنتہٕ چھَنہٕ کتھے۔ سُہ جوان ییٚمۍ پنٕنۍ جوٲنی گُزٲر عبادت کران کران بذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ، أمِس تہِ دِیِو عرشُک سایہِ ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ عبدالمالک مجاہدن ہُنٛد دپان جوان اکھ اوس عبادت کران۔ امہِ علاقُک اوس بادشاہ، أمۍ سٕے بادشاہس لٔج پننہِ کورِ لڑٲے۔ دوٚپنس، ابا جان، بہٕ کرٕ ہا پننِس علاقس چکر، بہٕ بنہٕ ہا پنُن علاقہٕ وٕچھن وول، بہٕ بنہٕ ہا پننِس علاقس سیر کرن واجٮ۪ن، بہٕ دِمہٕ ہا ییٚتہِ کٮ۪ن ٹوٗرِسٹ ریزارٹن نظرا۔ دوٚپنس، ادٕ کر تیٲری۔ سۄمبراوُکھ پننہِ سہیلی، گٔژھِو جمع، بہٕ دِمہو ٹانگا وانگا سۭتۍ، نفر سۭتۍ گٔژھِو۔ کوٚر یِمو دۄہ فِکس تہٕ درٛاے۔ واژ یِم دوٗر أکِس جنگلس منٛز، سیر ییٚتٮ۪ن آسہِ، مثال، سون پہلگام آو، اَتہِ چھُنہ جنگلہٕ یوتن ہیٚرِ کِنۍ۔ کھوٚت جنگلس کُن نفر۔ یہِ تہِ چھِ پکان پکان برونٛٹھ، سہیلی گٔے اَکہِ سایڈٕ، یہِ درٛاے اَکہِ سایڈٕ، یہِ پٔچ برونٛٹھ برونٛٹھ تہٕ شام ووت تہٕ وَتھٕے گٔے غٲب۔ أمِس چھَنہٕ وۄنۍ وَتھا أتھۍ یِوان۔ یہِ چھُ وۄنۍ پکان ژھانٛڈان۔ بہرحال، أمِس پیٚیہِ دوٗر نظر لایٹ، یِہوٚے ژونٛگ ہیوٗ دَزان۔ یہِ چھُ أتھۍ منٛز ژٲنٛگِس فالو کران تہٕ ژٲنٛگِس کُنُے۔ بہرحال وٲژ ژٲنٛگِس نزدیٖک، اَتہِ گاش، اَتہِ کُس تام أنٛدرٕ پران قرآنِ مجیٖد، کُس تام کران تلاوتِ کلام اللہ، کُس تام رۄب سُنٛد کلام پران۔ دوٚپنس، اے جوان، قرآن پرن والہِ، عبادت کرن والہِ، تراوکھ نا پننِس اتھ پارِ دروازٕ یلہٕ، بنکھ نا دروازٕ کھُلاون وول، بہٕ بنا چانہِ پارِ اندر یہِ رات گُزارن واجٮ۪ن۔ بہٕ چھُس مسافر، مےٚ رٲو وتھ، بہٕ بنییس وتھ راوراون واجٮ۪ن، مےٚ گٔے وتھٕے غٲب۔ وۄنۍ چھُ انہِ گوٚٹ واریاہ، مےٚ چھَنہٕ پتہ مےٚ کوٚت چھُ۔ دِتہٕ مےٚ راتس پننہِ اتھ پارِ اندر جاے۔ أمۍ کوٚرنس بیان، انی اخاف اللہ، مےٚ چھُے رۄبن کوٚرمُت منع، مےٚ چھُے رۄبن کوٚرمُت منع خلوت نشین اختیار کرنٕچ کٲنٛسہِ غٲر محرمس سۭتۍ۔ شیطان چھُ واریاہ قریب، شیطان چھُ تِتھُے پٲٹھۍ رگن اندر دورٕ کران، یِتھ پٲٹھۍ خوٗن چھُ دورٕ کران، یِتھُے پٲٹھۍ کوٚرُکھ بیان، شیطان چھُ تُہنٛدٮ۪ن رگن اندر دورٕ کران۔ یہِ کر کوٚرُکھ بیان؟ یہِ چھُ اعتکافس، محمد رسول اللہ صلی اللہ علیہ وسلم اعتکافس۔ اتہِ آیہِ حفصہ رضی اللہ تعالیٰ، یِہے آیہِ مِلنہِ معتکفس اندر محمد عربی صلی اللہ علیہ۔ کۭژ کال بیٖٹھ، امہِ پتہٕ ووت سۭتۍ نبی رحمت صلی اللہ علیہ وسلم نٮ۪بر تامتھ۔ اورٕ آیہِ زٕ انصٲری صحابہ، یِمو وُچھ کھڑا اتٮ۪ن محمد عربی صلی اللہ علیہ وسلم أمِس خاتوٗن سۭتۍ، پننہِ گرٕ واجنہِ سۭتۍ۔ یِم ؤتھۍ تہٕ درٛاے سیوٚدُے، یِم بُلٲیِکھ واپس۔ ؤلِو سا یوٗرۍ جوان۔ اے میانیو یارو، پھیٖرِو واپس، ؤلِو نزدیٖک۔ ییٚلہِ یِم نزدیٖک آیہِ، دوٚپُکھ، عظمت والہِ پیغمبر، کیٛاہ حض؟ دوٚپنکھ، یہِ چھِ حفصہ رضی اللہ تعالیٰ۔ تِمو دوٚپ، ہتہٕ حض عظمت والہِ پیغمبر، اَسہِ کَتہِ گژھِ ہا شک؟ دوٚپنکھ، میانیو یارو، یہِ شیطان چھُ تِتھٕے پٲٹھۍ خوٗنس تہِ دورٕ کران رگن، یِتھ پٲٹھۍ تُہُنٛد خوٗن چھُ دورٕ۔ تُہۍ درٛایِو نٮ۪بر، شیطانن ترٛایو ذہنس اندر، اما یہِ کۄس ٲس؟ یُتُے گٔیو، تۄہہِ مۄکلیو ایٖمان۔ تۄہہِ پٮ۪ٹھ کوٚر یہِ احسان محمد رسول اللہ۔ تۄہہِ گژھِو شک، شیطان ہیٚکیٛاہ شک کٔرِتھ؟ تۄہہِ کوٚروٕ مےٚ آلو امہِ موٗجوٗب تُہُنٛد شک دوٗر کرنہٕ خٲطرٕ۔ یہِ چھُو احسان، اگر شک گٔیو، ایٖمان مۄکلیو، ایٖمان گٔیو ختم۔ بہرحال، أمِس جوانس کٔر أمۍ صحیح، دوٚپنس، جوانہٕ، اگر ژےٚ اکھ زندگی بچٲوٕتھ، زن بچٲوٕتھ سٲرٕے انسانیتٕچ زندگی۔ مےٚ زن گوٚو کانٛہہ حملہٕ کران، بہٕ چھُس اکیلا تنہا، مےٚ زن گوٚو کانٛہہ حملہٕ آور گژھان، مےٚ ترٛاو جاے۔ جوانن دوٚپ، پوٚز چھُ، قرآن چھُ ونان، اگر اکھ بنوو، ترٛووُن تہٕ اندر کُن۔ ترٛوونس پنُن بستر، دوٚپنس، کر ژٕ آرام۔ پانہٕ روٗد قرآن مجید پران، پانہٕ روٗد نماز پران، پانہٕ روٗد ذکر و اذکار کران، تہٕ راتھ مۄکلے۔ راتھ گٔے اختتام۔ صُبحن چھُ بادشاہ، أمۍ چھُ سورُے علاقہٕ اوٚنمُت جمع کٔرِتھ، یِم چھِ عام کوٗرا۔ أمۍ چھُ تمام لشکر سوٗزمُت تہٕ بہرحال کوٗر، ژٕ کتہِ سا ٲسٕکھ گوٚبرا؟ فلٲنۍ لڑکہٕ سٕنٛدِس۔ اچھا، یہِ جوان اوٚنُکھ رٔٹِتھ، دوٚپُس، ژےٚ کِتھ پٲٹھۍ گوٚوُے طاقت میانہِ کورِ سۭتۍ راتھ گُزارنس؟ تُلُکھ تہٕ نیوٗکھ پانس سۭتۍ کٲشِر پٲٹھۍ بندی بنٲیِتھ تہٕ اَتہِ دوٚپُس، وۄنۍ کھڑون پھاسہِ کوٗٹِس۔ عبدالمالک مجاہد لیکھان، دپان أمِس جوانس دوٚپ أمۍ کورِ، مےٚ ہسا چھُ پننِس ابا جانس، مےٚ چھُ سوال أمِس جوانس کرُن۔ بہٕ پرٛژھٕ ہا أمِس اکھ کتھ۔ دوٚپنس، وَن سا۔ پرٛژھُس سا، دوٚپنس، اے جوانہٕ، مےٚ وَن تہٕ، ژٕ اوسُکھ راتس عبادت کران، نماز، مگر ژٕ اوسُکھ اتھ لچھِ کُن نِوان بار بار، اتھ ژٲنٛگِس کُن بار بار، شمعس کُن بار بار نِوان اونٛگُج۔ پتہٕ اوسُکھ واپس انان، پتہٕ اوسُکھ بیٚیہِ نِوان، پتہٕ اوسُکھ واپس۔ یہِ کیٛاہ اوسُکھ ژٕ کران؟ تٔمۍ دوٚپُس، ژےٚ کیٛاہ وۄنۍ اتھ سۭتۍ؟ وۄنۍ چھُ مےٚ سزا رٹُن، مےٚ پھوٚر ثواب کرُن کٲشِر پٲٹھۍ۔ ژےٚ کیٛاہ چھُ وۄنۍ اتھ کرُن؟ بہٕ کیٛاہ اوسُس؟ دوٚپنس، توتہِ وَن۔ دوٚپنس، بوز۔ ژٕ ٲسٕکھ مےٚ قریٖب شۄنٛگِتھ، آرام کٔرِتھ۔ مےٚ اوس شیطان یِوان راتس۔ دوٚپنس، "تو جوان، نماز پرکھ پگاہ تہِ، ذکر اذکار کرکھ پگاہ تہِ، پگاہ تہِ بنکھ قرآن پرن وول۔ از چھے حسیٖن رات، بادشاہ کوٗر حسیٖن و جمیٖل چھے برونٛٹھ کنہِ، وۄتھ بن غلط کرن وول۔" بہٕ اوسُس پانس نفسس دِوان مشورٕ، مسا پوٚز چھُ۔ پوٚزے چھُ، مگر مےٚ وَن، اَمہِ پتہٕ چھُ جہنم، اَمہِ پتہٕ چھُ نار، ییٚلہِ کرکھ برداشت تہٕ وَتھ۔ اَمہِ پتہٕ اوسُس نارس نِوان اوٚنٛگُج برونٛٹھ کُن، اَتھِ اوس کڑان وۄٹھ یہِ۔ بہٕ اوسُس دَپان، ییٚلہِ نہٕ یہِ نار چھُے برداشت گژھان، سُہ نار کَتہِ گژھِ برداشت؟ یُس نار ییٚمہِ کھۄتہٕ 70 گن زیادٕ کوٚر تیز بیان محمد رسول اللہ۔ یعنی یُس ییٚتیُک نار، دُنیہُک نار، اَمہِ کھۄتہٕ آسہِ 70 گن زیادٕ تیز جہنمُک نار۔ یہِ چھُ تَمہِ نارُک ستِم حصہٕ، یُس نار ژےٚ تہٕ مےٚ چھُنہٕ برداشی گژھان۔ وَمَن یَتَّقِ اللَّهَ یَجْعَل لَهُ مَخْرَجًا۔ یُس رۄبس کھوژِ، تٔمِس چھُ وَتہٕ کھُلاوان پروردگار۔ یہِ کھوٗژ رۄبس، بادشاہن دوٚپ، "اچھا، یہِ چھا چون کردار؟ گوٚو میٲنۍ کوٗر چھِ باعزت سلامت۔" دوٚپنس، "اہن حظ ابا جان۔" دوٚپنس، "گژھ سا، اکھ گٔیی ژےٚ یہِ نِکھان اندر یہِ کوٗر، بیٚیہِ گٔیی میانہِ بادشاہیت اندر نصف بادشاہیت۔ وَیَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ تپٲرۍ کرے رزق عطا، یپٲرۍ نہٕ وہمہٕ گُمان آسہِ میانہِ جوانا، میانہِ بزرگا۔" رب دپان، "ومن یتوکل علی اللہ فہو حسبہ۔" ییٚمۍ مےٚ پان پُشروو، یہِ ونان کائناتُک رب، دپان، ییٚمۍ مےٚ پان پُشروو، کٲنٛسے پٮ۪ٹھ تراوان نہٕ۔ ییٚمۍ باقین پُشروو پان، گٔے تپٲری ڈُلہٕ۔ تِمن چھُنہٕ کُنہِ جایہِ کانٛہہ رٹن وولا، مگر رب دپان، ییٚمۍ مےٚ یوت پان پُشروو، یہِ چھُ تٔمۍ سٕے وعدٕ۔ باقٕے نہٕ، باقٕے ییٚمۍ کٲنٛسہِ پان پُشروو، سُہ چھُ تٔمۍ سٕے حوالہٕ۔ پنس پُشرووُن پان، نبی صلی اللہ علیہ وسلم فرمو، یہِ گوٚو پنسٕے حوالہٕ۔ تٲویٖزس پُشرووُن پان، تٲویٖزسٕے حوالہٕ۔ کٔمِس صٲبس پُشرووُن پان، تٔمۍ سٕے حوالہٕ۔ مگر ژےٚ تہٕ مےٚ چھُ ربس پُشروومُت پان، أسۍ چھِ ربس حوالہٕ انشاءاللہ۔ اوے چھِ أسۍ دپان، یِم گٔے وہابی، یعنی یِم چھِ ربس۔ عبدالوہاب رحمت اللہ علیہ اوس بزرگانِ دینو اندر بوٚڑ بزرگانِ دین۔ یِنہٕ کانٛہہ کھوژنایوٕ، ہاں؟ وۄنۍ وَنہٕ ہا بہٕ تیز کَتھ، مگر یہِ چھُنہٕ سوشل میڈیا لٲگِتھ۔ سُہ اوس یِمن بزرگانِ دینن سارنٕے سردار کٲشِر پٲٹھۍ۔ یہِ چھِ تٔمۍ توحیٖدٕچ کٲم کٔرمٕژ۔ یِم تہِ آز تُہۍ وٕچھان چھِو ناو اورٕ یورٕ، یِمن اوس سُہ سردار۔ مگر اَسہِ توٚگ نہٕ بناوُن بوٚڑ پرٛٮ۪نٛگ، نتہٕ چھِ أسۍ بناونٕکۍ قٲیِل۔ نتہٕ آسہِ ہن دَچھِ تیٖژٕ گژھان تَتہِ۔ اللہن کٔر تٔمِس حفاظت، سُہ اوس توحیٖدُک علم بردار، سُہ تھوٚو توحیٖدس پٮ۪ٹھٕے ربِ کائنات۔ بہرحال، ییٚمِس کائناتس اندر ربس ییٚمِس پان توٚگ پُشراوُن، رب دپان، "فہو حسبہ"، تٔمِس چھُس بہٕ کٲفی، تٔمِس چھُنہٕ پتہٕ کٲنٛسہِ پُشراوُن پان۔ بہٕ اوسُس راتھ لسجن تہِ شاید جمعہس پٮ۪ٹھ ونان، یہِ چھُ مٲلِس تہِ گژھان ہتکھ۔ ییٚلہِ نہٕ ژٕ کٲنٛسہِ ونکھ، پِترس ونکھ، مول تہِ دپان، "ہے، أمِس کیازِ ونیوتھ، مے ؤنۍ زِ ہا۔ اگر ژےٚ ضروٗرت اوسُے کینٛہہ، ژٕ کیازِ گوٚوُکھ پِترس، پۄپھِس گوٚوُکھ ژٕ؟" مول تہِ چھُ کیٛاہ گژھان؟ غضبناک۔ وۄنۍ چھَنہٕ کَتھٕے، ییٚلہِ ژٕ غٲرن گژھکھ تہٕ رۄبس گژھِ نا ناگُزیٖر یہِ۔ رۄب دَپہِ نا، "ہے، ژےٚ کیٛاہ گوٚوُے، ژٕ کوٚت گوٚوُکھ؟ مےٚ ؤنۍ زِ ہا۔" ییٚلہِ مول چھُنا أمِس نیٚچوِس، یہِ چھُس دَپان، "گوٚبرٕ، یہِ ژےٚ ضوٚرَتھ آسی، ژٕ ٲسۍ زِ مےٚ۔" ییٚلہِ ژےٚ مول چھُے زِندٕ، ژٕ کیٛازِ چھُے کٲنٛسہِ وَنُن؟ کائناتُک رۄب چھُ دَپان، ژےٚ چھُے رۄب، ژےٚ کیٛاہ کٲنٛسہِ وَنُن؟ ژےٚ کیٛاہ کٲنٛسہِ ہٕنٛز ضروٗرت؟ ژےٚ چھُے کائناتُک رۄب، مالک الملک، تؤتی الملک من تشاء وتنزع الملک ممن تشاء۔ ییٚمِس یژھٕ بادشاہت، ییٚمِس یژھٕ بادشاہت پٮ۪ٹھ ژھٕنان پتھر، مگر ژےٚ تگی نہٕ أمِس بادشاہس وَنُن، تَتھ کیٛاہ کرو؟ تۄہہِ چھا کتھ سمجھ یِوان؟ بہرحال، أمِس کٔر بادشاہیت عطا پروردگارن، مگر جوانن ٲس پننِس کردارس رٲچھ۔ سُہ نوجوان ییٚمۍ پنٕنۍ جوانی عبادت کران کران گُزٲر، أمِس کوٚرُکھ بیان، أمِس تہِ رٹوٕ عرشہِ کِس سایس تل پروردگار۔ ترٛیٚیِم کوٚرُکھ بیان، ورجل، سُہ نوجوان، سُہ شخص، قلبہ معلق فی المساجد۔ نمن بزرگن ترِ اصل پٲٹھۍ فکرِ، تہٕ جوانن تہِ ترِ فکرِ انشاءاللہ۔ تُہۍ وٕچھُکھ واریاہ تِم یِمن مسجدن سۭتۍ چھُ گوٚمُت وۄنۍ عادت۔ سُہ چھُ منٛزٕ گژھان 2 بجہِ رٲژ ہُشار، مےٚ گژھان یِہوٚے بانگ ہِش گٔے۔ 2 بجہِ ونان رٲتھ کیُتھ، تُہۍ کٔرۍزیو پننہِ جایہِ۔ دَپان، مےٚ باسان یہِ بانگ ہِش۔ منٛزٕ چھُ یہِ 11 بجہِ دَپان، بانگ کیٛاہ بہٕ پٔرٕکھ ذرا، مےٚ کیٛاہ بہٕ بانگ گژھان کنہِ۔ وُنہِ چھُ آسان 1 بجہِ واریاہ ٹایم، یہِ چھُ 11 بجہِ آسان دَپان بانگ۔ أمِس، ییٚمِس یہِ دِل آسہِ کُکُن اٹکِتھ، مسجد کُن۔ یہِ ترٛاوِ نہٕ، نٮ۪ماز گٔے نہٕ کتھٕے۔ یہِ چھُ بانگہِ برونٛٹھٕے آسان مسجد۔ أمِس چھُ فِکرِ آسان وۄنۍ یِژٕے۔ یہِ چھُ آسان مسجد کُنُے یوتن لٔگِتھ۔ أمِس چھُ آسان کن آسان اُکنُے۔ ژےٚ تہٕ مےٚ چھُ آسان کینٛہہ کن کوکُن۔ کپٲرۍ تام کیٛاہ بہٕ گٮ۪وُن گژھان۔ یہِ چھُ رٲتھ کیُتھ تِم ونان، چھِنہ کن آسان گٮ۪ونس کُنُے ووران، ریکارڈن کُنُے۔ مگر ییٚمِس یہِ دِل مسجد کُن آسہِ، یہِ چھُ آسان رٲتھ کیُتھ تہِ ونان، 2 بجے مےٚ باسان بانگ کیٛاہ بہٕ گٔے۔ دۄہلہِ تہِ آسان، تَہ بَبہٕ کَتہِ گٔے بانگ؟ ژٕ کیٛاہ چھُکھ خبر کَتہِ نہ؟ مےٚ ہا باسیو زَن بانگ۔ أمِس چھُ آسان دِل کُکُن گوٚمُت وۄنۍ؟ أمِس چھُ مسجد کُن آسان۔ اَوَے دِل تھٲیِو کُکُن، مسجدن کُن تھٲیِو دِل لٔگِتھ۔ مسجدن سۭتۍ کٔرِو محبت۔ یِمن کیٛاہ میلہِ یِمن مسجدن سۭتۍ محبت؟ نبی رحمتن فرموو صلی اللہ علیہ وسلم، یُس یہِ مسجد منٛز چھُنہ سُلے یِوان، پتہٕ بیٚہوان مسجد منٛز، أہنٛدِ خٲطرٕ چھِ ملائکۃ المقربین دعا کران ملک۔ أہنٛدِ خٲطرٕ مغفرتُک دعا ملک کران، رحمتُک دعا ملک کران۔ یُس کتہِ بیٚہوان؟ مسجد منٛز بیٚہوان۔ مسجد اندر وقت گُزاران۔ اسہِ چھِ کٔنڈۍ لگان مسجد منٛز۔ مےٚ کٔرۍزیو معاف، اسہِ چھِ واریاہ وۄنۍ مُخٲلِف تہِ۔ دپان، ہتہٕ حظ، یِم حظ چھِ پوٚز حظ، یِم حظ ونان درود تہِ، ہُہ تہِ، سورُے کینٛہہ حظ ونان۔ اگر لوٚتُے وۄنۍ پرہان، مگر پرہان کینٛژھا، مگر یِم حظ سلام پھِران یکدم، اتہِ چھِ آسان بھیٖڑ نٮ۪بر کُن، یِم تہِ حظ ٹھہرنٕے اتہِ۔ ژٕ چھُکھ ونان مولوی صٲب درود چھُ، درودٕچ عظمت، آیت الکرسی چھِ نماز پتہٕ فرض پتہٕ پرٕنۍ۔ ییٚمۍ آیت الکرسی فرض پتہٕ پٔر، أمِس تہٕ جنتس درمیان چھُ موتٕے یوت۔ نبی رحمت صٲب فرموو، ییٚمۍ فرض پتہٕ آیت الکرسی پٔر، أمِس تہٕ جنتس درمیان چھُ کیٛاہ؟ یعنی موت گژھِ واقع تہٕ یہِ گژھِ دٲخلہِ۔ ژٕ حض چھُکھ فرماوان یہِ، ژٕ حض چھُکھ پران یِم چیٖز، مگر اتہِ حض چھِ سلام پھِران تُہنٛزِ مسجد تہٕ یِم چھِ آسان کتہِ؟ یِم نہ حض چھِنہٕ باسان سُنت تہِ پران، پتہٕ چھِ پوٚز ونان یہِ۔ یِم چھِنہٕ ٹوٹلی، جمعہ دۄہ چھِ آسان وُنہِ سلام پھِرنٕے، مےٚ چھُنہٕ فِکرِ تران یِم کوٚت چھِ گژھان۔ أڑۍ چھِ پیٚٹھۍ کھسان، أڑۍ چھِ کپٲرۍ تام کھسان۔ سانٮ۪ن مسجدن ٲسۍ لُکھ تہِ ونان، دپان، اتہِ حض چھُ ڈسپلن زبردست، اتہِ حض چھِنہٕ پیٚٹھۍ تران کینٛہہ۔ وۄنۍ چھُ از تران سانٮ۪ن مسجدن منٛز تہِ پیٚٹھۍ۔ ہور چھُ شخص یِوان، اوترٕ چھُ اکھ شخص، أمِس چھِ سٲنۍ مسجد۔ أکِس علاقس اندر، مےٚ چھِ سٲنۍ مسجد۔ ہُم دپیوس، یپٲرۍ چھِنہٕ جاے کینٛہہ، سب گوٚو بنٛد۔ وۄنۍ مہٕ تر پیٚٹھۍ، یہِ گوٚو جہنم کہِ کٔدلہٕ پیٚٹھۍ ترُن۔ وۄنۍ مہٕ تر اور، دوٚپنس، یہِ چھِ تُہنٛز مسجد، یہِ چھِ اَسہِ پنٕنۍ مسجد۔ یہِ چھِ حالات۔ نتہٕ اوس نہٕ سانٮ۪ن مسجدن اندر یہِ چیٖز، ییٚتہِ اوس ڈسپلن، ییٚتہِ اوس ادب، ییٚتہِ اوس رٕژر خٲر، ییٚتہِ ٲسۍ رٕتۍ پٲٹھۍ بیٚہوان، شورٕ ورٲے بیٚہوان۔ وۄنۍ چھُ وارٕ وارٕ ییٚتہِ تہِ یہِ ڈسپلن ختم۔ مسجدن کٔرِو رٲچھ۔ یہِ چھُ سون سُہ دعوتُک پلیٹ فارم، یتھ پٮ۪ٹھ سانیو اسلافو چھُ زبردست محنت۔ لُکو بنٲے سکوٗل، لُکو بنٲے باقٕے چیٖز، لُکو بنٲے واریاہ، مگر سانیو اسلافو چھُ سانہِ خٲطرٕ مساجد کرِمٕژ تعمیٖر، یِمو پٮ۪ٹھ اَسہِ واریاہ دعوت پھٲلے۔ یِژھ دعوت پھٲلے نہٕ کٲنٛسہِ، یِژھ دعوت اَسہِ پھٲلے مساجدو پٮ۪ٹھ۔ مگر أسۍ بنے یِمنٕے مساجدن سۭتۍ از زیادتی کرن وٲلۍ۔ یِمن مسجدن سۭتۍ کٔرِو انصاف، یِمن مسجدن سۭتۍ دِل لوٚگ، تٔمِس کوٚرُکھ بیان، سُہ شخص ییٚمۍ سُنٛد دِل مسجد کُن اٹکِتھ، أمِس کیٛاہ کَریو پروردگار؟ أمِس دِیِو عرشہِ کِس سایس تل جاے پروردگار، تمہِ دۄہ ییٚمہِ دۄہ نہٕ تُہنٛدِ سایہِ ورٲے بدل کانٛہہ سایہِ آسہِ۔ امہِ کھۄتہٕ کیٛاہ مقام دِیَس پروردگار، امہِ کھۄتہٕ کیٛاہ مرتبہٕ دِیَس پروردگار، امہِ کھۄتہٕ کیٛاہ بلندی دِیَس پروردگار۔ تشریح کرنُک چھُنہٕ از موقع، تشریح کرو کُنہِ ساتہٕ، وٕنکیٚن چھُس بہٕ یِمے یوت ونان، وۄنۍ کُس کُس آسہِ۔ ژوٗرِم کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، "ورجلان تحابا فی اللہ"، تِم زٕ شخص یِم پانہٕ ؤنۍ محبت کرن صرف رضایہِ حضرت اللہ۔ زٕ شخص پانہٕ ؤنۍ محبت کرن صرف رضایہِ حضرت اللہ۔ یہِ نعمت تہِ گٔے اَسہِ کم واللہ۔ ییٚلہِ از برونٛٹھ 10-15 ؤری تُہۍ یاد پٲیِو، اہلِ حدیث ٲسۍ مسجد منٛز وٕچھان کانٛہہ رفع الیدین کران۔ رۄب سُنٛد قسم، اگر نہٕ نیٚبرۍ کٮ۪ن 10 مِنٹن اوسُس پرٛاران، وۄنۍ گوٚژھ یہِ أنٛدرٕ نیرُن، بہٕ کرہَس نالہٕ موٚت۔ بیٚیہِ پرٛژھٕ ہا، "ژٕ کتہِ چھُکھ روزان؟" یاد چھا تۄہہِ؟ یاد چھا؟ از برونٛٹھ 10-15 ؤری ییٚلہِ کانٛہہ اوس نا مسجد منٛز رفع الیدین کران، پتہٕ ٲسۍ نیٚبرۍ کِنۍ پرٛاران أمِس، یہِ وٕچھو یہِ کتیُک، بیٚیہِ کرہوس نالہٕ موٚت، سمکھوس توتہِ، بیٚیہِ دپہوس چایا۔ مۄکلیو سُہ محبت۔ از چھُنہٕ سُہ تمہِ آیہِ نظرِ گژھان وۄنۍ۔ دپان آسہِ کانٛہہ، آسہِ کُنہِ، مےٚ چھا پتہ کتیُک چھُ، تہٕ ووٚتھ تہٕ درٛاو۔ از برونٛٹھ 10-15 ؤری، 10 ؤری تام تہِ ٲسۍ پرٛاران نیٚبرۍ کِنۍ، خۄش اوس گژھان، أتی ٲسِس پرٛژھان، "ژٕ کتہِ روزان؟ تتہِ چھا کینٛہہ؟ ییٚمیُک دعوت ہا چھا تتہِ؟ تتہِ کۭتیاہ افراد؟ مسجدہ بنٲوا؟ کیٛاہ کوٚروٕ؟" وارٕ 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 چھُ یہِ محبت تہِ۔ تِم ٲسۍ سمکھان، منان صٲبس آسہِ پتہ سانہِ علاقُک کٔژ تام نفر ٲسۍ۔ پتہٕ ٲسۍ یِم لٮ۪تہٕ پور گژھان جمعہ دۄہ، ژور پانٛژھ نفر پانٛژن علاقن، پتہٕ ٲسۍ لٮ۪تہٕ پور سمکھان۔ لٮ۪تہٕ پور تہِ ٲس دعوت وٲژمٕژ ییٚمے لجن پٮ۪ٹھٕے، ییٚمہِ تُہنٛدِ علاقہٕ پٮ۪ٹھٕے ٲس وٲژمٕژ اپٲری وُین، وُینہِ پٮ۪ٹھ اپٲرۍ لٮ۪تہٕ پور۔ یہِ دعوت چھِ ییٚمے علاقہٕ پٮ۪ٹھ درٛامٕژ، مگر وارٕ وارٕ چھُ از اسے نِش یہِ دعوت دوٗر ژلان۔ از چھُ مول اہلِ حدیث، مگر نیٚچی چھِنہٕ وۄنۍ نہ اہلِ حدیثٕے تہٕ وۄنۍ وَنہٕ ہا بہٕ، نہ چھِ تِم وۄنۍ اہلِ حدیث، نہ چھِ تِم مُسلمٲنی سۭتی وۄنۍ کیٛاہ تھاوان۔ اللہ تعالیٰ سُنٛد قسم، تیُتھ چھُ تِہُنٛد حُلیہِ، اَتھ چھُ اِنسان کھوژان، یہِ چھا کیٛاہ؟ یہِ چھا مُسلمان گرُکُے کِنہٕ یہِ ما چھُ کُنہِ غٲر گرُک؟ نَتہٕ اوس نہٕ یہِ اہلِ حدیث سٕنٛدِ گرن اندر یہِ چیٖز آسان۔ اَتہِ اوس گرٕ آسان، گرٕ تہِ اہلِ حدیث، کوٗر تہِ اہلِ حدیث، نیٚچوٗ تہِ اہلِ حدیث، بلکہِ مقبول صٲب آخرین، اللہ تعالیٰ کرنس رٲچھ، شخصس أکِس گٔے گاو لُکہٕ ہٕنٛدِس زٔمیٖنس، یہِ اوس اہلِ حدیث بنیومُت تازَے۔ ہُمو دوٚپُس، "ہتہٕ حض، چٲنۍ گاو کِتھ پٲٹھۍ؟" دوٚپنس، "یہِ بنے نہٕ وۄنۍ اہلِ حدیث، یہِ چھُ وُنہِ بننٕے، بٕے یوت بنیووُس، یُتھُے یہِ بنہِ، یہِ تہِ کرِ نہٕ پتہٕ اور۔" یعنی سانٮ۪ن جانورن تام ٲس نظر۔ نہ، یہِ چھُنہٕ اپُز واللہ، سانٮ۪ن جانورن ٲس نظر آسان، یِہٕنٛز گاو ما گژھِ کُنہِ فصلس، تٔمِس تہِ ٲس نظر آسان، یہِ چھُ اہلِ حدیثن ہٕنٛز گاو۔ از چھُنہٕ وۄنۍ سانٮ۪ن اہلِ حدیث گرن منٛز گٮ۪وُن تہِ آسان چلان، ڈولا تہِ آسان، نژان تہِ، نژن وٲلۍ تہِ آسان، پریشٲنی چھنہٕ۔ سانہِ کورِ تہِ آسان نژان، ڈانس کران، پریشٲنی نہٕ۔ مگر یہِ ٲس نہٕ سانٮ۪ن اسلافن، تِمن ٲس پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ نظر۔ تیٚلے پھٔہلے یہِ دعوت، تِہنٛدِ کردار سۭتۍ، تِہنٛدیو گرو سۭتۍ پھٔہلے دعوت۔ عبدالقیوم شُپیانی رحمتہ اللہ علیہ دپان، اکہِ دۄہ گوٚو اسلام آباد أکِس گرس دعوتس۔ غُربتھٕے ٲس، تِمن کتہِ اوس تیوٗت آسان؟ تِمن اوس شامن واے برابر آسان۔ واریاہ لٹہِ چھِ تِمن کیٛاہ لٔگمٕتۍ؟ زال ڈگر مسجد منٛز فاقہٕ لٔگمٕتۍ واریاہ لٹہِ بشیر صٲبس یا قیوم صٲبس۔ دوٚپُن، پتہٕ ییٚلہِ نہٕ کِہیٖنۍ اوس، شامن دوٚپُن، گان کتہِ چھُ؟ یہِ چھُ مےٚ ظہور احمد پرے صٲبن ووٚنمُت اوترے اوترے۔ دوٚپُن، شامن دوٚپُن، مےٚ ؤنۍتو گاب وٕچھا یہِ؟ اسلامن چھُ بیان کوٚرمُت گُپنن مُتعلق، پرٛژھِو پروردگار، یِم گژھنو پگاہ پیش پروردگار، اگر نہٕ یِمن سۭتۍ انصاف اوسوٕ۔ بہرحال، تہٕ ووٚتھ تہٕ درٛاو۔ ہووُس یِمو گان حض چھُ، دوٚپُن، گاے نہ، اَتہِ ووٚٹُن یہِ پَنُن پھٮ۪رَن یِتھ پٲٹھۍ تہٕ اوٚنُن یہِ دٲج ٲسا کیٛاہ، کوٚرُن یہِ اَتٮ۪ن صاف۔ دوٚپُن، یہِ تھٲیزیو صاف واف۔ مےٚ اوس نہٕ اوٚنمُت سۭتۍ، مےٚ دوٚپ، توتہِ گژھِو یَپٲری کیٛاہ، توتہِ کَرٕ بہٕ یَپٲری کامہِ پور، اَمہِ سۭتۍ باسہِ نہ مہمان اوس۔ تہادوا تحابوا، تحفہٕ ٲسۍزیو نِوان تاکہِ محبت آسِوٕ۔ دوٚپُن، مےٚ ہیوٚک نہٕ أنِتھ کِہیٖنۍ، وۄنۍ کَرٕ بہٕ یہِ کامہِ پور ییٚتٮ۪ن، گایہِ کَرٕ یہِ تھوڑا ہنا صاف۔ یِہوٚے لیکھٮ۪م اجرِ عظیٖمَس اندر ذاتِ ذوالجلال حضرت اللہ۔ دعوت پھٔہلے نہٕ چانہِ تہٕ میانہِ وعظٕ سۭتۍ، دعوت پھٔہلے تِہنٛدِ کردار سۭتۍ۔ وۄنۍ ٲسِو منان صٲب ونان، آز چھُ سہل۔ برابر ون ژٕ مےٚ وٕنکٮ۪ن بانہالہِ پٮ۪ٹھ برابر بارہمولہ کیٛاہ، شیری ہیوٚر برابر اوٗڑی تامَتھ ون مےٚ کتھ گرس چھُے گژھُن وتہِ پٮ۪ٹھ۔ پرٛٮ۪تھ کُنہِ گامس منٛز آسہٕ بہٕ کُنہِ گرس، ییٚتہِ نہٕ مےٚ زٲنۍ کار چھُ۔ ییٚتہِ چھُ اوسمُت نیران مُبارکی صٲب زال ڈگرٕ پٮ۪ٹھ، اَتہِ بازر مسجد پٮ۪ٹھ یارِ پوٗر تام اوس نہٕ اہلِ حدیثٕے کانٛہہ۔ اَتہِ اوس یہِ تھکھ کڑان کتہِ؟ یارِ پورِ۔ پتہٕ اوس یا کھۄڈوٕنۍ تھکھ کڑان، یا اوس منٛزگام تھکھ کڑان، باقٕے اوس نہٕ تھکھٕے کُنہِ جایہِ۔ باقٕے اوس نہٕ زانٛہہ تریش دان تہِ ہیٚکہِ ہا نہٕ دِتھ۔ پٮ۪ٹھ تَمہِ ساتہٕ ناو وَنُن اہلِ حدیث، أمِس ٲسۍ دارِ کِنی ژھٕنان نٮ۪بر۔ ژٕ کُس دِہا تریش دان؟ آز چھُ گرٕ پتہٕ گرٕ، ییٚتٮ۪ن بہٕ وَنہٕ تٔتی کھٮ۪مہٕ بہٕ بَتہٕ، پریشٲنی چھَنہٕ۔ وقت اوس تَمہِ ساتہٕ یہِ دعوت پکناوٕنۍ، مگر تِمن اوس یِہوٚے چیٖز، یُس یہِ پانہٕ ؤنۍ محبت اوس نا تِمن، یہِ اوس تِمن زبردست۔ تِم ٲسۍ ییٚتہِ پٮ۪ٹھ گژھان پننِس بٲیِس مُلاقات کرنہِ کوٚت؟ منٛزگامس اندر، شُپینس اندر، کھۄڈوٕنِس اندر، یارِ پوٗرِس اندر، بڈگوم، خان صٲبُن تام۔ پانہٕ ؤنۍ یُس یہِ محبت، یہِ محبت پوشنٲیِن پروردگار۔ نبی رحمتن فرمو صلی اللہ علیہ وسلمن، لا تدخلون الجنہ، تُہۍ گٔژھِو نہٕ دٲخل جنت حتی تؤمنوا، یوٚتس تام نہٕ ایمان، ولا تؤمنوا، ایمانٕے چھُنہٕ تہٕ حتی تحابوا، یوٚتس تام نہٕ پانہٕ ؤنۍ کٔرِو محبت۔ توٚتس تام چھُوٕے نہٕ مومن۔ دٲخلِ جنت گٔژھِو تیٚلہِ، ییٚلہِ پانہٕ ؤنۍ کیٛاہ آسِوٕ؟ ییٚلہِ ایمان آسِوٕ، تیٚلے گٔژھِو دٲخلِ جنت۔ مگر ایمان چھُوٕے نہٕ توٚتن تام، یوٚتن تام نہٕ پانہٕ ؤنۍ محبت۔ محبت کمہِ سۭتۍ؟ پانہٕ ؤنۍ ٲسۍزیو سلام۔ بس انشاءاللہ آز کرو یُتُے، آیندٕ کرو بیٚیہِ انشاءاللہ۔ زٕ ترٛےٚ روٗدۍ وننے، یہِ موضوع روٗد اڈلیوکُے، کُنہِ ساتہٕ آسہِ بیٚیہِ موقعہٕ، یِہوٚے موضوع کرو انشاءاللہ مکمل۔ ربس کرو دعا، پروردگار عالمین وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق، سانٮ۪ن کبیر و صغیر گناہن کر مغفرت، سٲنۍ خطا کر معاف، جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ پروردگار یہِ علاقہٕ کرُن آباد، ییٚتہِ آو توحید و سنتُک بہار۔ عبدالرحمان رٲتھر صٲب پروردگار شفای کاملہ کرُس عطا، شفای عاجلہ کرُس عطا۔ بشیر احمد رٲتھر صٲب پروردگار عالم شفای کاملہ کرُس عطا۔ عبدالرشید رٲتھر صٲب پروردگار شفای کاملہ کرُس عطا۔ عبدالقیوم رٲتھر صٲب پروردگار ژۄشوٕنی کرُکھ شفای کاملہ عطا، شفای عاجلہ کرُکھ عطا۔ ییٚمہِ علاقہٕ کٮ۪ن تمام بیمارن کر شفا، ہسپتال کٮ۪ن بیمارن شفا، لا علاج بیمارن شفا۔ پنُن محترم سفیان صٲب، یُس صدر محترم چھُ اسہِ توحید چوک مسجد، یِمن تہِ چھُ کۄس تام موج بیمار اتہِ لجنس اندرٕے، پان چوکس اندر اکھ موج بیمار، رب کرن تٔمِس ماجہِ تہِ شفای کاملہ عطا، شفای عاجلہ کرنس عطا پروردگار۔ حٲضر ہٕنٛدٮ۪ن بیمارن سار پروردگارا سارنٕے کرُکھ شفای کاملہ عطا، شفای عاجلہ عطا۔ ربا یِم گُزریمٕتۍ جنتس اندر کرُکھ جاے۔ نور پروردگارا حٲضرن ہٕنٛدٮ۪ن ارواحن سان، میانٮ۪ن ارواحن سان، محترم سفیان صٲبس مول گُزریومُت، پروردگارا شفای کاملہ کرُس عطا، شفای عاجلہ کرُس عطا۔ پروردگار عالمین پنُن محترم منان صٲب، یِہنٛدۍ والدِ محترم، پروردگار عالمین تِمن تہِ کر تمہِ یۄس تۄہہِ دعوت تِمو یَس تام واتنٲو، تَمیُک کرُکھ اجرِ عظیٖم عطا۔ رب جنتس اندر کرُس اعلیٰ مقام عطا۔ تمام سانٮ۪ن اسلافن سان، تمام سانٮ۪ن علماء کرامن سان، پروردگار ژٕ کرُکھ جنتس اندر جاے، قبر کرُکھ پُر نور، لحد کرُکھ پُر نور، میانٮ۪ن ارواحن سان، تُہنٛدٮ۪ن ارواحن سان، ییٚمہِ علاقہٕ کٮ۪ن ارواحن سان، رب جنتس اندر کرُکھ جاے۔ پروردگار قبر کرُکھ پُر نور، لحد کرُکھ پُر نور۔ پروردگار عالمین یہِ حلقہٕ کرُن آباد، یتھ حلقس کر توحید و سنت۔ جنتُک نوٗر عطا۔ پروردگارا، پنُن محترم معراج دیٖن صٲب یُس تۄہہِ حلقہٕ صدر چھُو، اللہ تعالیٰ کٔرِن أمِس تہِ دیٖن دُنیا آباد۔ تُہُنٛد خطیٖب صٲب محترم توصیف صٲب، اللہ تعالیٰ کٔرِن یِمن تہِ دیٖن دُنیا آباد۔ پنٕنۍ رٲچھ کٔرِنکھ پروردگار یِمن پننٮ۪ن نونِحالن، پننٮ۪ن یِمن عٲلمن، یِمن خطیٖبن، یِمن ٲسۍزیو قدر کران۔ اللہ تعالیٰ کَرِوٕ اجرِ عظیٖم عطا۔ اللہ تعالیٰ بڑایہِ تُہُنٛد درجہٕ انشاءاللہ۔ یہِ چھُنہٕ تُہۍ توصیف صٲبس، عاشق صٲبس، منان صٲبس یا بدل کٲنٛسہِ عٲلمس قدر کران، یہِ چھُو تُہۍ قدر کران تتھ دیٖنس یُس دیٖن ہٮ۪تھ آو محمد عربی صلی اللہ علیہ۔ العلماء ورثۃ الانبیاء، یِم چھِ وٲرث انبیاءن ہٕنٛدۍ۔ یِم یِمن قدر کران، یِمو کٔر تتھ وراثتس قدر یۄس وراثت ترٲو نبی رحمتن صلی اللہ علیہ۔ وۄنۍ چھنہٕ قدر یِہوٚے، تُہۍ دِیِو یِمن مال، تُہۍ چھِو یِمن جمعہ دۄہ رۄپیہِ 1000، رۄپیَس 5000، رۄپیَس 4000، یِہوٚے چھنہٕ قدر۔ قدر چھِ یِمن سۭتۍ رٕتۍ پٲٹھۍ پیش، رٕتۍ پٲٹھۍ کلام کرُن، رٕژر تہٕ خٲر ورتاوُن۔ اللہ تعالیٰ کَرِوٕ دیٖن دُنیا آباد انشاءاللہ۔ پروردگار عالمیٖن، چانہِ دربار چھِ کران زارٕ پار، قرض دارن کر قرضس ادائیگی، مرض دارن کر مرضس شفا، عیال بارن کر یٲری، نڑِ مزوٗرن کر صحتِ کاملہ عطا، ملٲزم پیشن کر حلالس برکت، تٲجر پیشن کر تجارتس برکت۔ پروردگار عالمیٖن، یِم کورِ مٲنٛزِ اتھٕ دٲرِتھ پراران، رۄبا تِہنٛدِ اتھٕ شہلا مٲنٛزِ سۭتۍ۔ پروردگار، نیک جوڑٕ کرُکھ عطا۔ پروردگار، یِم نوجوان پراران، نیک جوڑٕ کرُکھ عطا۔ رۄبا، یِمن جوڑٕ چھِ عطا کٔرمٕتۍ، ڈیکہٕ پوٗرٮ۪ر کرُکھ عطا۔ پروردگار عالم، ڈیکہٕ پوٗرٮ۪ر کرُکھ عطا۔ کورِ مالٮ۪ن ہٕنٛز پریشٲنی کر دوٗر، گوٚبرٕ مالٮ۪ن ہٕنٛز پریشٲنی کر دوٗر۔ پروردگار، دیٖن دُنیا کر آباد۔ پروردگار، یہِ مسجد آباد کرن وٲلۍ کرُکھ آباد، ییٚتہِ نماز پرن وٲلۍ کرُکھ آباد، پرناون وٲلۍ کرُکھ آباد، خطابت کرن وٲلۍ کرُکھ آباد۔ پروردگار عالم، ییٚتیُک انتظامیہ کرُن آباد، ییٚتیُک انتظام چلاون وٲلۍ کرُکھ آباد۔ پروردگار، یہِ مسجد یِمو بنٲومٕژ، یِمو ییٚتہِ زٔمیٖن ترٛوومُت، پروردگار، یِم تِمو اندر گُزریمٕتۍ، جنتس اندر کرُکھ جاے، قبر کرُکھ پُرنوٗر، لحد کرُکھ پُرنوٗر، یِم زندٕ ہدایتس پٮ۪ٹھ تھاوُکھ۔ پروردگار، دیٖن دُنیا کر آباد، پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھاو کٲنٛسہِ ہٕنٛدۍ محتاج۔ پروردگارا، پانس ورٲے مہ تھاو کٲنٛسہِ ہٕنٛدۍ محتاج۔ رۄبا، یہِ مۄنٛگ تہِ کر قبوٗل، یہِ منٛگنہٕ رُت تہِ کر قبوٗل۔ پنُن محترم جاوید صٲب آمُت اتھ معاملس اندر مہجور نگرٕ پٮ۪ٹھ یا باقٕے دوٗر دوٗرِ پٮ۪ٹھ آمٕتۍ۔ اللہ تعالیٰ کٔرِنو سارنٕے یُن پننہِ دربار قبوٗل، دیٖن دُنیا کٔرِنو آباد پروردگار۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔